اَتٮ۪ن چھُ اللہ تعالیٰ سٕنٛدِ آیہِ کریٖمٕچ ترجمٲنی گژھان، وَهُوَ مَعَکُمْ۔ اے گۄپھِ منٛز بیٚہنہٕ والیو، مہ کٔرِو پرواے، وَهُوَ مَعَکُمْ، سُہ چھُنہ تۄہہِ سۭتۍ۔ أَیْنَ مَا کُنْتُمْ، وٕنکٮ۪س چھُو تُہۍ گۄپھِ منٛز، اَتٮ۪ن تہِ چھُو۔ ٲدۍ ٲسِو گرِ، تَتٮ۪ن تہِ اوسُو، اوس نا؟ ٲدۍ حض اوسُکھ ژٕ بسترِ مُبارکس منٛز تہٕ دُشمنٕے منٛز درٛاکھ تہٕ تَتٮ۪ن تہِ اوسُے۔ ژےٚ کیٛاہ خیال تِمن دۄن مُتعلق؟ ژےٚ کیٛاہ راے تِمن دۄن مُتعلق؟ اللَّهُ ثَالِثُهُمَا، یِمن دۄن سۭتۍ بیٛاکھ ذات چھےٚ خۄدا۔ خبر؟ یُتُے ووٚن رسوٗلِ پاکن۔ اَتھ منٛز چھُ راز۔ یِہوٚے چھُ حق الیقینُک درس۔ فرمو شاہ غفور صٲبن، وَهُوَ مَعَکُمْ مےٚ بوٗز کَنَے، سورُے چھُ پانے بہٕ وَنَے کیٛاہ۔ وَهُوَ مَعَکُمْ مےٚ ہسا بوٗز کَنَے، گوٚو قرآن کہِ ذٔریعہٕ خۄداے سٕنٛدِ مےٚ بوٗز کَنَے۔ چھُنہ؟ گوٚو یِم عٲرِف لوٗکھ چھِ یَتھ دُنیاہَس منٛز بَسان، تِمَن چھُ ذرس ذرس منٛز خۄداے سٕنٛز ذات گژھان نظرِ، نبی سُنٛد حُسن گژھان نظرِ۔ یِمَے غٲفِل چھِ، غٲفلَس چھُ گُمان، اَتٮ۪ن ووٚنُکھ گُمان، ہُتٮ۪ن ووٚنُکھ یقیٖن۔ عٲرفَس چھُ یقیٖن، غٲفلَس چھُ گُمان، گُمان گوٚو شک۔ السلام علیکم ناظریٖن، صوٗفی کتھا چھُ أسۍ تۄہہِ بیٚیہِ اَکہِ لٹہِ خیر مقدم کران۔ تہٕ تُہۍ چھِو زانان کہِ أسۍ چھِ آز کتھ کران غارِ ثورس مُتعلق، غارِ ثورس منٛز کیٛاہ سپُد، توٚتتھ کِتھ پٲٹھۍ وٲتۍ۔ یہِ دٔلیٖل کٔر اَسہِ سٲرٕے بیان تہٕ پٔتمِس قٕسطس منٛز ووٚن اَسہِ تۄہہِ کہِ ییٚمہِ ساتہٕ اندر ٲسۍ بِہِتھ زٕ شخص، زٕ اشخاص، سون رحمتاً للعالمین صلی اللہ علیہ وسلم تہٕ بیٚیہِ اوس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ابو جہلٕنۍ جماعت وٲژ اوٚتتھ، تِم یِمن ژھانٛڈان ٲسۍ، پٔز پٔز وٲتۍ تِم، نِشانہٕ لوٚب تِمو توٚتُتھ تانٮ۪تھ تہٕ خۄدایَن کوٚر انتظام پانے تِہنٛزِ رٲچھِ ہُنٛد۔ تہٕ تَمہِ اَکہِ چیٖزٕ سۭتۍ یُس نہٕ بظٲہِر کِہیٖنۍ چھُ، اَکہِ حقیٖر اَکہِ چیٖزٕ، کمزور اَکہِ چیٖزٕ سۭتۍ، سُہ گوٚو زلرۍ زال۔ تہٕ ہُمو سوٗنٛچ پانے کہِ اَتہِ چھُنہٕ کٕہٕنۍ۔ تِم درٛاے واپس۔ یہِ چھُ تُہنٛدِ یاد دہٲنی خٲطرٕ أسۍ ییٚتٮ۪تھ وَنان، تۄہہِ تَرِ فِکرِ کہِ أسۍ کَتٮ۪تھ رُکے۔ تہٕ یہِ کوٚر اَسہِ بیان کہِ کِتھ پٲٹھۍ کٔر خۄدایَن تِمن رٲچھ۔ تہٕ آز ٹھہراو أسۍ أتتھٕے۔ أسۍ وٕچھہاو آز کہِ ییٚمہِ ساتہٕ یِم نیٚبرٕ کنہِ کتھ باتھ پانہٕ ؤنۍ ٲسۍ یِم کافر کران، یِم یِمن رٹنہِ گٔمٕتۍ ٲسۍ، یِمن انعامُک اعلان اوس گوٚمُت۔ یِم ییٚلہِ نیٚبرٕ کنہِ کتھ ٲسۍ کران، أڑۍ ٲسۍ ونان سُہ آسہِ ژامُت اندر، أڑۍ ٲسۍ ونان کِتھ پٲٹھۍ اژِ، تیٚلہِ کتہِ آسہِ ہے یہِ زال، تیٚلہِ کتہِ آسہِ ہے یہِ اول۔ تہٕ پتہٕ ییٚمہِ ساتہٕ تِم واپس درٛاے، تہٕ أسۍ کرہاو آز مولانا صٲبس ییٚتٮ۪تھ عرض کہِ اَسہِ دٔپۍتو، ییٚمہِ ساتہٕ یِم نیٚبرٕ کنہِ ٲسۍ، ہتھیار ٲسۍ یِمن اتھن منٛز، رٹنہِ ٲسۍ یِم گٔمٕتۍ، تہٕ أنٛدرٕ کیٛاہ حالات ٲسۍ اَمہِ ساتہٕ، أنٛدرٕ کیٛاہ سپدان اوس اَمہِ ساتہٕ؟ سۄرپھٕ سٕنٛز دٔلیٖل بوٗز اَسہِ، سۄرپھٕ ییٚمہِ ساتہٕ ٹۄپھ دِژ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، تہٕ تَمہِ ساتہٕ کیٛاہ سپُد؟ تہٕ وٕنکٮ۪ن وٕچھہاو أسۍ، سُہ منظر چھُ مۄکلیومُت، ٹھیٖک چھُ گوٚمُت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ تہٕ اَمہِ ساتہٕ وٕچھہاو أسۍ، ییٚمہِ ساتہٕ نیٚبرٕ کنہِ یِم ٲسۍ، تہٕ تھوڑا اَنہاو ذہنَس منٛز کہِ ییٚمہِ ساتہٕ دُشمن برونٛٹھ کُن واتان چھُ تہٕ حالات کم چھِ گژھان، تہٕ تٔتھۍ تی بوزہاو أسۍ، وٕچھہاو کہِ أنٛدرٕ کیٛاہ اوس سپدان، حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ کیٛاہ اوس کران، تہٕ رسول پاک صلی اللہ علیہ وسلم کیٛاہ ٲسۍ تِمن حوصلہٕ دِوان، کیٛاہ ٲسۍ تِمن وَنان۔ تہٕ أتھۍ مُتعلق بوزہاو أسۍ آز، کرو أسۍ مولانا صٲبس گُزٲرِش کہِ اَسہِ ؤنۍتو أنٛدرِم حالات، أسۍ چھِ نیٚبرٕ کَنے، تہٕ أنٛدرِم حالات ؤنۍتو اَسہِ کہِ أنٛدرٕ کیٛاہ اوس اَمہِ ساتہٕ سپدان۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم ناظرین حضرات، یہِ تُہۍ وۄنۍ بوزان چھِو واریاہ کالہٕ پٮ۪ٹھٕ صوٗفی کتھا، تہٕ اتھ منٛز آیہِ غارِ ثورٕچ تہِ دٔلیٖل تہٕ اعادٕ خٲطرٕ، تہٕ یُس مُختٔلِف عنوانو تحت، مُختٔلِف الفاظن تحت، مُختٔلِف وضاحت سان أسۍ بوزان چھِ وُنہِ۔ تہٕ آز چھِ أسۍ تَتٮ۪تھ، ییٚتٮ۪تھ گۄپھِ ہُنٛد گوٚل چھُ، تہٕ اَتٮ۪تھ چھُ اَسہِ ذہنی طور نظرِ گژھان تِم دُشمن، یِمو انعام اوس حٲصِل کرنہٕ خٲطرٕ سٮ۪ٹھاہ تگ دو ٲسۍ کران کہِ أسۍ رٹون رسول پاک صلی اللہ علیہ وسلم یا کرون شہیٖد تہٕ اَسہِ ترِ انعام۔ تِم چھِ وٕنکیٚس گۄپھِ گٔلِس پٮ۪ٹھ، یہِ تۄہہِ اوترٕ کِس قٕسطس منٛز بوٗزوٕ۔ تہٕ گۄپھِ گٔلِس چھُ انتظام اللہ تعالیٰ ہن کوٚرمُت اَکہِ حقیٖر کیٚمہِ ہٕنٛدِ زالہٕ سۭتۍ، یَتھ زلٕرۍ زار وَنان چھِ، تہٕ بیٚیہِ چھِ اَمہِ ساتہٕ کوترو اَتھ پٮ۪ٹھ ٹھوٗل ترٛٲومٕتۍ۔ تہٕ تبصُرٕ اوس گژھان، یہِ تۄہہِ وُنۍ بوٗزوٕ بشیر احمد سٕنٛدِ زیٚوِ، کہِ أڑۍ ٲسۍ دَپان ییٚتھۍ منٛز آسہِ، أڑۍ ٲسۍ دَپان کِتھ پٲٹھۍ آسہِ، زلرِ زال کَتہِ روزِ ہے تیٚلہِ، ٹھوٗل کَتہِ روزہن أتی؟ تہٕ بہرحال تبصُرٕ چھُ چلان تہٕ منٛزٕ چھُنہٕ کِہیٖنۍ، منٛزٕ چھُ اکھ اَتھٕ، یعنی اکھ بالِش تہِ ٲس نہٕ فرق کِہیٖنۍ، آنٛچہِ زٕ ترٛےٚ آسہٕ فرق۔ تہٕ اَتٮ۪تھ چھُ اَسہِ ذہنَس منٛز وٕچھُن تہٕ أنٛدرٕ کَم حالات آسان اَتہِ۔ ییٚلہِ دُشمَن برٛونٛہہ کُن چھُ گژھان پٲدٕ، پَتہٕ چھُ وٕچھان دُشمَن سُنٛد روے تہِ۔ اَمہِ ساتَن چھِ أسۍ فطری طور وٕچھان چھِ أسۍ، اَمہِ ساتہٕ کَم حالات چھِ، رنٛگ چھُ بدلان، بے حٮ۪س چھُ گژھان، کَتھ چھِ گژھان کٔج، ؤسۍ ؤسۍ چھُ پٮ۪وان، یہِ ہیٚکہِ پَتھر تہِ پٮ۪تھ، یہِ ہیٚکہِ گَش تہِ گٔژھِتھ۔ تہٕ أنٛدرٕ تہِ چھِ اِنسانٕے، تِم تہِ چھِ اِنسانٕے، مگر فرق چھےٚ یِژٕے، تِم چھِ خۄداے سٕنٛدۍ ٹٲٹھۍ، سُہ چھُ اِنسانہِ کٲمِل أنٛدرٕ، مگر اِنسان چھُ۔ تہٕ أسۍ وٕچھو أنٛدرٕ کَم حالات ٲسۍ فطری طور، تہٕ تِمن حالاتن پٮ۪ٹھ ہٮ۪مہو أسۍ سام، اَسہِ کیٛاہ میلہِ تِمو حالاتو سۭتۍ، اَسہِ کُس درس میلہِ؟ بنیٲدی گژھِ نہ اَسہِ درس میلُن پرٛٮ۪تھ جایہِ، تہٕ انشاءاللہ کرو أسۍ کوٗشِش، تہٕ شرط چھُ یہِ کہِ أسۍ بوزو۔ تہٕ ییٚمہِ ساتہٕ یِم کَتھٕ آسہٕ گژھان، بشیر صٲب، کہِ اَندر چھا یا نہ چھا، وۄنۍ کوٚت گوٚو تیٚلہِ، ییٚمہِ یورٕ چھُنہٕ نِشانہ کِہیٖنۍ۔ یِم کَتھٕ آسہٕ سٲری بوزان رسوٗلِ پاک، کیٛازِ منٛزٕ ما چھُ کِہیٖنۍ اَتہِ؟ منٛزٕ چھُ اکھ پردٕ اکھ، ٲلٮ۪ن والن ہُنٛد، زلرِ والن ہُنٛد۔ فۄکہٕ سۭتی نہٕ اَتھِ۔ أنٛدرٕ چھُ حالات۔ حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ چھُ فرماوان أمِس، اگر حظ یِم بۄن کُن نَمَن، یِم وٕچھن اَسہِ۔ تہٕ گوٚو أنٛدرٕ چھُ، بہٕ وَنہٕ اَتھ تصوف کِس رنٛگَس منٛز آز، أنٛدرٕ چھُ درس گاہ چلان، درس۔ نیٚبرٕ چھِ ہتھیار ہٮ۪تھ أسۍ رَٹوکھ یِم، أنٛدرٕ چھُ درس گاہ، یعنی درس دِوان۔ حضرت رحمت للعالمین بحیثیت وۄستادِ کٲمِل پننِس طٲلبِ صادقس حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ کمِچ؟ یُس تِمو تہِ مختلف اندازٕ ووٚن، یُس سمجھُن تیٚلہِ چھُ مُمکِن ییٚلہِ أسۍ تتھ پٮ۪ٹھ غور کرو، ییٚلہِ أسۍ تتھ پٮ۪ٹھ فکر کرو۔ نتہٕ چھُ بوٗزمُت ہے أنٛدرٕ، نیٚبرٕ ہسا چھُ نتہٕ بوٗزمُت سرسری، اَسہِ کوٗتاہ کال لوٚگ اتھ ونان۔ تہٕ أنٛدرٕ یُس درس گاہ چھُ، سُہ چھُ تَمہِ آیہِ درس گاہ، ییٚتٮ۪تھ اَسہِ تہِ پَزِ، اگر اَسہِ تہِ یقیٖن چھُ تہٕ بیٚیہِ آرزوٗ چھُ، أسۍ تہِ وٕچھو یہِ درس گاہٕچ تعلیٖم، پَتہٕ لارِ اَسہِ تہِ کینٛہہ۔ تیٚلہِ چھُ اَسہِ تہِ پَنُن کریکٹر بدلاوُن، اَسہِ چھُ پَنُن رویہِ بدلاوُن، کیٛازِ أسۍ گژھو نہٕ گژھٕنۍ درس گاہَس لایق۔ یُس درس گاہ یا سکوٗل یا یونیورسٹی درٕج گژھِ، أمِس گژھن نہٕ تِم لوٲزمات آسٕنۍ۔ سٲری ما چھِ تَتہِ چھِنہ وٕچھان نۄم لوٲزمات چھا ییٚمِس، اَدٕ کَرنَس اِنٹرٛی سکوٗلَس منٛز، اَدٕ کَرنَس درٕج۔ یِتھَے پٲٹھۍ اگر أسۍ یَژھان چھِ سامعیٖن ہٮ۪تھ، ناظریٖن ہٮ۪تھ، کہِ أسۍ تہِ وٕچھہو اَمہِ درس گاہٕچ تعلیٖم تہٕ أسۍ تہِ بوزہو، دٮ۪و اَسہِ تہِ کَرِ ہے اللہ تعالیٰ سۄ رحمت عطا یۄس اَتھ درس گاہَس منٛز گژھان ٲس۔ تیٚلہِ چھُ اَسہِ سُہ کم از کم سُہ حساب کَرُن ییٚتٮ۪ن أسۍ دروازَس لایق گژھو۔ مےٚ باسان، اَسہِ پَزِ بیٚیہِ تہِ قرآنِ مجیدسٕے کُن رجوع کَرُن۔ یُتھ واقعہ اگر کُنہِ جایہِ قرآنِ مجیدس منٛز اَسہِ نظرِ گژھان چھِ، پَتہٕ کیٛاہ پیوٚو تَتٮ۪تھ، کَس تام کَرُن؟ ییٚلہِ أسۍ اصحابِ کہفن ہُنٛد واقعہ چھِ پَران، چھا؟ تَتٮ۪تھ یِم جوانہٕ ژٔلۍ، تِم تہِ ٲسۍ ژٔلمٕتۍ دُشمَن سٕنٛدِ۔ کیٛازِ تِم ٲسۍ خۄدایَس کُن مانان، تِمو اوس یقیٖن خۄدایَس پٮ۪ٹھ۔ تہٕ تَمہِ وقتُک یُس بادشاہ اوس، دقیانوس، تٔمۍ اوس دوٚپمُت، یُس اَمہِ قٕسمُک اِنسان آسہِ، سُہ أنِن سا رٔٹِتھ، سُہ چھُ مارُن اَسہِ۔ تہٕ تِمن تہِ آو اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم، گٔژھِو تُہۍ کُنہِ جنگلس منٛز، بچٲیِو حال پنُن پان۔ رسول پاک تہِ چھُ اَمے حسابہٕ ہجرت کران، ہُمو تہِ چھُ اَمے حسابہٕ ہجرت کٔرمٕژ۔ ٲخری کار وٲتۍ تِم، خواہ تِم ژور ٲسۍ، خواہ شےٚ ٲسۍ، خواہ ترٛےٚ ٲسۍ، تَتھ سۭتۍ چھُنہٕ اَسہِ، گرٛنٛدِ سۭتۍ چھُنہٕ وٕچھُن، چھُ ژلان ٲسۍ، مگر شوکھن نہٕ کینٛہہ دُشمن سٕنٛدِ بیٖمہٕ، بحُکمِ حضرت اللہ جل شانہ، یَتھ أسۍ ہجرت وَنو۔ گوٚو، ییٚتٮ۪ن تہِ چھِ أسۍ ہجرتچی کَتھ کران، ہُتٮ۪ن تہِ کرو أسۍ ہجرتچی کَتھ۔ أسۍ وٕچھو، اَسہِ کُس طریٖقہٕ چھُ اوٚتَتھ واتنَس، أسۍ کِتھ پٲٹھۍ بوزو، اَتہِ کیٛاہ چھُ سپدان۔ طریٖقہٕ کرو ہُتٮ۪تھ اختیار أسۍ، تٔتی اَنو أسۍ تَمے منبع منٛز یہِ اختیار أسۍ پننہِ خٲطرٕ یہِ رویہِ۔ تہٕ ییٚلہِ تِم وٲتۍ توٚتَتھ، کہف گٔے گۄپھ، ییٚلہِ تِم گۄپھِ نِش وٲتۍ، گۄپھِ گٔلِس پٮ۪ٹھ، اللہ تعالیٰ وَنان، تِمو تُلۍ دستِ شریٖف تھوٚد تہٕ فرموو، یہِ عرض کوٚرُکھ دربارگاہِ خداوندی، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن۔ اذ آویٰ، الف واو لۄکُٹ یہِ تہٕ پٮ۪ٹھ کنہِ کھڑا الف۔ اذ آویٰ الی الکہف، ییٚلہِ ہسا تِم گۄپھِ نزدیٖک وٲتۍ، الی، الف لام الف لام، منٛز ژاے نہٕ، گۄپھِ گٔلِس پٮ۪ٹھ۔ وۄنۍ چھُ یِمن گۄپھِ منٛز اَژُن، مگر گۄپھِ منٛز اَژنہٕ برٛونٛہہ تُلۍ یِمو دستہِ شریٖف تھوٚد۔ أتی ووٚن، ربنا، اے سانہِ خۄدایا۔ یہِ آسٮ۪کھ بدان بدان ووٚنمُت۔ شوقن ما اوسُکھ اوٚتَتھ اَژُن۔ پتہٕ پتہٕ چھِ ژھانٛڈان۔ دوٚپُکھ، ربنا آتنا من لدنک رحمة، اے سانہِ پاک پروردگار، اَسہِ کر پننہِ طرفہٕ رحمت عطا۔ رحمتس ییٚلہِ وضاحت کرو، اتھ منٛز گوٚو سورُے فضل، کرم، احسان۔ اے پاک پروردگار، أسۍ چھِ چٲنِس بروسس پٮ۪ٹھ یتھ کنہِ پڑِ تل اژان، یتھ گۄپھِ منٛز اژان۔ تہِ چھُنہٕ پتہ وۄنۍ کیٛاہ سپدِ۔ اتہِ کم موٗزی چیٖز آسان۔ تہٕ أسۍ نیروا اتہِ، نہ نیروا اتہِ، مگر اے پاک پروردگار، أسۍ وٲتۍ وۄنۍ دُشمن سٕنٛدِ بیٖمہٕ، بیٚیہِ چھُنہٕ وۄنۍ کانٛہہ وتھا ییٚمہِ گۄپھِ منٛز اژنہٕ ورٲے۔ تہٕ وۄنۍ چھِ أسۍ ژےٚ کُن رجوع کٔرِتھ ییٚتٮ۪تھ۔ چٲنِسٕے ناوس پٮ۪ٹھ درٛاے ہُہ تہِ۔ چانی موٗجوٗب چھِ اَسہِ ژھانٛڈان تہِ، چھُنہ؟ تہٕ ربنا آتنا، اَسہِ کر عطا، اے سانہِ خۄدایہِ۔ کیٛاہ؟ من لدنک، پننہِ طرفہٕ احسان، فضل، رحمت۔ بیٚیہِ ہاو اَسہِ، وإن یأمروا رشد، بیٚیہِ کر اَسہِ رشد عطا، رشد گٔے کامیٲبی۔ فی الأمر رشدا، یُس وۄنۍ اَسہِ انجام چھُ، تہِ چھُنہٕ پتہ کیٛاہ آسہِ۔ مگر أسۍ چھِ وَنان ژےٚ، اے پاک پروردگارا، اَسہِ کر تَتھ اموٗرس منٛز، تَتھ کامہِ منٛز، ییٚمہِ خٲطرٕ أسۍ درٛاے، تَتٮ۪ن تھاو اَسہِ ثٲبت قدم تہِ ژٕ، بیٚیہِ واتناو مٔنزِلس۔ رشد چھِ وَنان کامیٲبی، یعنی اَسہِ دِ تَتہِ کامیٲبی۔ ییٚلہِ یہِ دُعا یِمو کوٚر، یِم ژاے اَندَر۔ گوٚو، یِم کَتھ پٮ۪ٹھ ژاے اَندَر؟ خۄداے سٕنٛدِس فضلَس پٮ۪ٹھ، خۄداے سٕنٛدِس۔ نہ چھُ اَتہِ بٔستی، نہ چھُ اَتہِ کھٮ۪ن چٮ۪نٕکۍ چیٖز۔ یِم ژاے۔ گوٚو، یِم ژاے مَرنہِ۔ یہِ چھِ قبر بٔسِتھ، چھَنہ قبر؟ پتہٕ پتہٕ اوس یِمن ہوٗن، اوس نہ؟ ہوٗن تہِ ووت اوٚتَتھ۔ مگر یہِ ووت کٲشِر پٲٹھۍ یِمن پتہٕ پتہٕ، یِمو اوس برٛونٛہہ برٛونٛہہ۔ یہِ چھُ یِہنٛدِس نقشہِ قدمس پٮ۪ٹھ پکان، یپٲرۍ یپٲرۍ یِم درٛاے۔ ییٚلہِ یہِ ووت، أمۍ کٔر نہٕ جسارت گۄپھِ منٛز اژنٕچ کینٛہہ۔ أمۍ کوٚر، دوٚپُن، بہٕ چھُس ہوٗن۔ اگر بہٕ یِمن پتہٕ پتہٕ تہِ چھُس درٛامُت، مگر توتہِ چھُس بہٕ ہوٗنٕے۔ یِم چھِ اِنسان۔ میٛٲنۍ جسارت چھَنہٕ، میون طاقت چھُنہٕ گۄپھِ منٛز اژنُک، یِمن سۭتۍ بیٚہنُک۔ بہٕ روزٕ گۄپھِ گٔلِس پٮ۪ٹھ۔ پتہٕ یہِ یِمن گژھِ، تہِ گژھِ مےٚ تہِ۔ یہِ وٕچھ ہوٗنۍ سٕنٛز اَتٮ۪ن کیٛاہ چھُ، ہوٗن کیٛاہ چھُ کران اَتہِ۔ تہٕ قرآنِ مجیٖد وَنان، یہِ ہوٗن کِتھ پٲٹھۍ روٗد گۄپھِ منٛز، یہِ نہ گۄپھِ گٔلِس پٮ۪ٹھ۔ یہِ روٗدا تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ یہِ پکان اوس، وۄدنی ژورَن زنٛگَن پٮ۪ٹھ، کِنہٕ أمۍ کٔر اَکھ صوٗرت اختیار ادبٕچ؟ أمۍ دوٚپ، نہ، اگر بہٕ یِتھَے پٲٹھۍ وۄدنی روزٕ، یہِ چھِ بے ادبی۔ مےٚ چھُ روزُن تِتھ پٲٹھۍ اَتٮ۪تھ گۄپھِ گٔلِس پٮ۪ٹھ، یِتھ پٲٹھۍ مےٚ ادب اختیار گژھِ، ہوٗن احترام گژھِ، تہٕ یِتھ پٲٹھۍ مےٚ خۄدا خۄش گژھِ، یِتھ پٲٹھۍ مےٚ یہِ پتہٕ پتہٕ پکُن قبوٗل گژھِ۔ چھےٚ؟ وٕچھ، ہوٗن کیٛاہ چھُ وَنان، ہوٗن کیٛاہ چھُ کران۔ ہوٗن چھُ کران کٲم، ییٚلہِ ہسا سُہ اوٚتَتھ ووت، ہوٗن، کلبہم، یِہُنٛد ہوٗن، کلبہم، یُس یِمن پتہٕ پتہٕ اوس پکان، یہِ چھُ کیٖپ سۭتۍ۔ کلبہم، کلبہم ذراعیہ بالوصید، کلبہم باسط۔ أمۍ ترٛایہِ پژھٕ پتہٕ۔ فور لیگٕز، فور لیگٕز گٔے برٛہمہِ زنٛگہٕ زٕ۔ فور گوٚو اَتٮ۪تھ برٛہمہِ، FORE، four legs, برٛہمہِ بژھ، یَتھ أسۍ وَنو کٲشِر پٲٹھۍ برٛہمہِ بژھٕ زٕ دِژٕن پتہٕ۔ یِتھَے پٲٹھۍ چھُ اللہ تعالیٰ وَنان، کلبہم باسط، أتی ترٛایَن بژھٕ زٕ پتھر۔ ییٚلہِ بژھٕ زٕ أمۍ پتھر ترٛایہِ، یہِ پیوٚو نا پتھر۔ پتھر۔ ذراعیہ، ذراعیہ گٔے زٕ یِم بژھٕ، باسطن گوٚو پتھر ترٛووُن، ؤہرِتھ، یعنی وہرووُن پنُن پان۔ ذراعیہ، پننہِ زٕ بژھٕ۔ بالوصید، بالوصید گوٚو اتھ گۄپھِ گٔلِس سۭتۍ۔ یِتھ پٲٹھۍ أسۍ برٛانٛدس کٲنٛدِ ہٕنٛدِس دِوان چھِ سجدٕ، پتہٕ چھِ ترٛاوان پنٕنۍ اَتھٕ زٕ پتھر، چھا؟ پتہٕ چھِ أسۍ سُہ برٛانٛد، سُہ داس، یَتھ أسۍ داس وَنو، خواہ سُہ آستانُک داس آسہِ، خواہ سُہ مُتبرک مسجد ہُنٛد داس آسہِ، خواہ خانہ کعبُک داس آسہِ، خواہ بیت المقدسُک داس آسہِ، خواہ روضہ رسول سُنٛد داس آسہِ، احترامن چھِ أسۍ دِوان پان پتھر کٔرِتھ۔ یِمے بژھٕ زٕ چھِ دِوان پتھر بٔرِتھ۔ ٲس چھِ لاگان داسس سۭتۍ، چونٛٹھ چھِ دِوان داسس سۭتۍ۔ یہِ کیٛاہ چھِ؟ یہِ چھِ انکسٲری، یہِ چھِ عٲجزی، یہِ چھِ ندامت۔ یہِ چھِ ندامت اَمہِ چیٖز کہِ بہٕ چھُس نہٕ کینٛہہ۔ بہٕ ہا چھُس ییٚمہِ دروازُک لژھ، بہٕ ہا چھُس گداگر۔ یِہے صوٗرت کٔر اختیار ہوٗنۍ اَمہِ ساتہٕ۔ کلبہم باسط ذراعیہ، یہِ چھُ صیغہ تثنیہ۔ ذراعیہ گٔے دۄنوَے بَژھ۔ دۄنوَے بَژھ۔ بالوصید، یِم چِمٹاین، یِم چِمٹاین اَتھ گۄپھِ گٔلِس سۭتۍ۔ یعنی گۄپھِ گوٚل اگر یوٗت اوس، یہِ بیوٗٹھ اَتھ تول۔ یہِ چھا ادب؟ مےٚ باسان، ہوٗن ہیٚچھناوان ادب۔ ادب ہیٚچھناوان۔ ییٚلہِ ہسا خۄداے سٕنٛدٮ۪ن ٹاٹھہِ پتہٕ پتہٕ پٔکِو، یتھ مکانس منٛز خۄداے سٕنٛدۍ ٹٲٹھۍ آسن، یا یتھ جایہِ خۄداے سٕنٛدۍ ٹٲٹھۍ بیہن، تتٮ۪ن مہ روز وۄدنی کینٛہہ، تتٮ۪ن مہ روز ۂج ٹوٗپۍ دِتھ، بٲبۍ ٹوٗپۍ دِتھ کینٛہہ، تتٮ۪ن نم۔ چھُنہ؟ تیوٗت نم کہِ ڈٮ۪کہٕ دِ زٔمیٖن، بُتھ پنُن دِ زٔمیٖنہِ، ڈٮ۪کہٕ وۄتھرِتھ روز اتٮ۪تھ۔ ادبُک انتہا چھُ یہِ، مگر بذریعہ ہوٗن۔ ہاے ہاے خۄداے، أسۍ چھِ اشرف المخلوقات۔ یہِ چھُ سیوٚد دٔلیٖل، یہِ چھِ قرآنٕچ دٔلیٖل۔ وَكَلْبُهُمْ بَاسِطٌ ذِرَاعَيْهِ بِالْوَصِيدِ۔ تِہُنٛد ہوٗن ہسا ییٚلہِ گۄپھِ گٔلِس نِش ووت، ہُم ژاے گۄپھِ منٛز نامہِ حضرت اللہ جل شانہ ہٮ۪تھ، تٕہٕنٛدِس فضلس پٮ۪ٹھ، تٕہٕنٛدِس کرمس پٮ۪ٹھ، اَتھٕ ؤہرِتھ دُعا منٛگان منٛگان۔ ہوٗنۍ کٔر نہٕ جسارت اندر اژٕنۍ، محض کہِ میون طاقت چھُنہٕ اورٕ اژنُک۔ تٔمۍ کٔر اختیار اکھ صوٗرت، ندامتٕچ صوٗرت، حقیٖرانہٕ صوٗرت، طٲلبِ صادقہٕ سٕنٛز صوٗرت۔ طٲلب چھُ یِتھے پٲٹھۍ آسان کھۄرن تل مُرشِدس۔ ییٚلہِ طٲلب تہِ روزِ وۄدنی، پیٖر تہِ روزِ وۄدنی، پھیٚکہِ سۭتۍ پھیوٚک رلٲوِتھ، طٲلب کس ونو تہٕ پیٖر کس ونو؟ طٲلبہٕ سٕنٛز صوٗرت گژھِ الگ آسٕنۍ، مُرشِد سٕنٛز صوٗرت گژھِ الگ آسٕنۍ۔ چھا؟ یہِ گژھِ کھۄرن تل آسُن، ہُہ گژھِ یوکُن آسُن۔ ہُمِس گژھن أچھ آسنہِ وَدان، ہُہ گژھِ دَس بَس آسُن بۄنہٕ کَنہِ بِہِتھ۔ یِہوٚے مےٚ باسان پیٖر مٔریٖدی ہٕنٛز کِژھ، یہِ ہسا یہِ طریٖقہٕ چھُ اَتٮ۪ن گژھان۔ کیُتھ ڈِسپٕلن چھُ یِوان ہاونہٕ، کیُتھ ربط و ضبط چھُ یِوان ہاونہٕ بیٚیہِ قرآنِ مجیٖد کہِ سۭتۍ۔ تہٕ بیوٗٹھ یہِ یِتھَے پٲٹھۍ۔ أسۍ تہِ یَژھان چھِ، أسۍ چھِ گرِ ثورس منٛز ذہنی طور، چھُنہ ذہنی طور؟ گرِ ثور چھُ اَسہِ ذہنی طور برٛونٛہہ کَنہِ۔ برٛونٛٹھ کَنہِ۔ دُشمَن تہِ چھُ برٛونٛہہ کَنہِ۔ أنٛدرِم حال تہِ چھُ لگ بگ برٛونٛہہ کَنہِ۔ أنٛدرٕ کیٛاہ سَپدیو سۄرپہٕ سٕنٛدِ وِزِ تہٕ وٕنکیٚس چھِ تشنگی، أسۍ وٕچھو وۄنۍ کیٛاہ چھُ سَپدان۔ تہٕ گوٚو، اگر اَسہِ شوق چھُ اَمہِ غارِ ثورٕ منٛزٕ درس حٲصِل کرنُک، یُس اَسہِ عنوان تہِ چھُ، چھا؟ غارِ ثور درسگاہِ حصوٗلِ حق الیقین کا انمول نمونہ۔ یِیِو میانیو بایو، یِیِو ہمشیرو، یِیِو سکالر یِم بٔڑۍ بٔڑۍ چھِ، یِیِو یِم خاص کر اَسی اَن پَڑھ چھِ۔ ؤلِو آز کرو درس حٲصِل حق الیقینُک، کٲمِل یقینُک، یقینِ محکمُک، اَمہِ گۄپھِ منٛز، اَمہِ گۄپھِ نِش۔ مگر شرط چھُ یہِ کہِ أسۍ کرو سۄ وَتھ اختیار یۄس قرآنن ہٲو اصحابِ کہفن ہٕنٛدِس صوٗرتس منٛز، ییٚلہِ تِم گۄپھِ منٛز ژاے، پتہٕ تِہنٛدِس ہوٗنِس یُس تِمن پتہٕ پتہٕ اوس اژان۔ تتہِ چھُ ونان قرآنِ مجیٖد، ییٚلہِ تۄہہِ تہِ شوق چھُو غارِ ثورس منٛز کیٛاہ اوس سپدان تہٕ یژھان چھُو پننیو کنو بوزُن، پتہٕ چھُ یژھان اَسہِ گٔژھ اَمیُک سبق حٲصِل گژھُن، تیٚلہِ کٔرِو اختیار تٔمِس ہوٗنۍ سٕنٛز صوٗرت، یُس ہوٗن اصحابِ کہفن پتہٕ پتہٕ پکان اوس تہٕ گۄپھِ نِش کۄس صوٗرت کٔر تٔمۍ، یتھ صوٗرتس پٮ۪ٹھ ووٚنُکھ پتہٕ، سگِ اصحابِ کہف روزے چند پیہِ نیکاں گرفت مردم شد۔ بُزرگو فرمو، ییٚلہِ ہسا یہِ سگِ اصحابِ کہف اتھ گۄپھِ نِش ووت، پتہٕ روٗد یہِ تِہنٛدِس صحبتس منٛز، روٗد نا نیٚبرٕ کنہِ صحبتس منٛز۔ پتہٕ ہسا ییٚلہِ ہُم کٔرۍ کھڑا، ہُمن دِژ زندگی اللہ تعالیٰ ہن، تمہِ ساتہٕ ہسا ووت یہِ تہِ مردم سٕنٛزِ شکلہِ منٛز، یعنی یہِ اوس نہٕ انسان، ووت نہٕ یہِ، یہِ ووت ہوٗنٕے، مگر أمِس ٲسۍ صفات انسان صفات سٕنٛدۍ۔ ٲسۍ أمِس بدلیمٕتۍ۔ سگِ اصحابِ کہف، یہِ چھُ حضرت شیخ سعدی فرماوان۔ اصحابِ کہفن ہُنٛد ہوٗن ہسا پوٚک کینٛژن دۄہن پتہٕ پتہٕ اصحابِ کہفن۔ پتہٕ ہسا ییٚلہِ سُہ ووٚتھ، سُہ ہسا ووٚتھ مردم، پیہِ نیکاں گرفت تہٕ مردم شد، مردم گوٚو انسان۔ اتٮ۪ن چھِ أڑۍ ونان سُہ ووٚتھ انسانٕے، نہ، انسان ووٚتھ نہٕ، سُہ ہوٗنۍ سٕنٛز خصلت آسہٕ ختم گٔمٕژ، ہوٗنۍ سٕنٛدۍ صفات ٲسۍ ختم گٔمٕژ، ژٔپۍ دِنۍ، کیٛاہ تام وتہِ نہٕ دیُن پکنہٕ، تِم ٲسۍ مۄکلیمٕتۍ۔ یہِ اوس انسٲنی خصلتن منٛز گوٚو یہِ پٲدٕ۔ یہِ کمہِ سۭتۍ؟ ییٚلہِ ہُہنٛدِس صحبتس منٛز بیوٗٹھ، یِم اتھ منٛز انسان ٲسۍ، یِم اتھ منٛز فقیٖر ٲسۍ، یِم اتھ منٛز دوستِ خدا ٲسۍ۔ یِتھے پٲٹھۍ چھُ بشیر صٲب، ییٚلہِ انسان ہوٗنۍ سٕنٛز خصلت تھاوان آسہِ، ہوٗن چھُ اَکہِ حساب ژٔپۍ دِوان، اِنسان چھُ بیٚیہِ حساب، لیٚکو سۭتۍ، گالی گلوچ سۭتۍ، وَتہِ لایان، وَتہِ نہٕ دِوان پَکنہٕ، ڈاکہٕ زٔنی کران چھِنہ، ترٛٲڑان چھِ خلق، اَتہِ آسہِ فلٲنۍ، یہِ لایہِ اَتہِ، یہِ دِیہِ نہٕ اَمہِ وَتہِ پَکنہٕ۔ یِم چھِنہ ہوٗنۍ سٕنٛدی صفات۔ ییٚلہِ یِم ہوٗنۍ سٕنٛدۍ صفات اَکھ اِنسان یژھِ، مےٚ گٔژھۍ نہٕ یِم پانَس منٛز روزٕنۍ، مےٚ گوٚژھ یِمو نِش دوٗر روزُن۔ تیٚلہِ چھُ یِتھَے پٲٹھۍ ییٚلہِ یہِ مۄرشِد سٕنٛدِس، مگر آرزوٗ گژھٮ۪س آسُن، مےٚ گژھِ یِم صفت ختم گژھٕنۍ، مےٚ گژھِ اِنسٲنی صفات حٲصِل گژھٕنۍ، تیٚلہِ چھُ أمِس یِہوٚے صوٗرت لاگٕنۍ۔ اَتہِ چھُ أمِس مُردِ کٲملہٕ سٕنٛزِ نظرِ سۭتۍ تٕہٕنٛدِس صحبتس منٛز تِتھَے پٲٹھۍ یہِ ہسا یہِ اوصاف بدلان، اوصافِ رذیلہ، اوصافِ مذمومہ، خراب اوصاف، یِم چھِ ختم گژھان۔ أمِس چھِ یِوان اوصافِ حسنہ أہٕنٛدِس وجوٗدس منٛز، رٕتۍ اوصاف، ییٚمہِ سٕنٛز أمِس یہِ ہوٗنۍ خصلت چھےٚ ختم گژھان، اِنسٲنی خصائل چھِ أمِس وجوٗدس منٛز یِوان۔ تہٕ بہٕ چھُس دعوت دِوان ییٚتٮ۪تھ، ؤلِو أسۍ تہِ گژھو غارِ ثورس۔ غارِ ثور ہٮ۪کو نہٕ وٕنکیٚس أسۍ وٲتِتھ ڈایریکٹ، مگر ذہنی طور واتو۔ ذہنی طور چھُ مےٚ تہِ وٕنکیٚس غارِ ثور أکِس بالَس پٮ۪ٹھ نظرِ گژھان، تہٕ دُشمن دیٖنٕکۍ چھِ، تِم چھِ کھڑا وٕنکیٚس سامان ہٮ۪تھ، تہٕ أنٛدرٕ چھِ ہُم شخص یِم تَتھ منٛز، یہِ ہسا اِنسانِ کٲمِل، رسوٗلِ رحمت صلی اللہ علیہ وسلم، بیٚیہِ تُہُنٛد یارِ غار حضرت ابوبکر صدیق چھِ۔ ذہنی طور چھِ اَسہِ تِم اَتھِ یِوان، تۄہہِ تہِ آسَن اَتھِ یِوان، مگر أسۍ لاگہو سۄ صوٗرت أکِس حقیٖر اِنسان سٕنٛز تہٕ گۄپھِ نِش وٕچھہو أنٛدرٕ کُس درس چھُ میلان۔ تہٕ ؤلِو أسۍ کَرو یِہوٚے صوٗرت اختیار۔ یہِ چھُ فرض وۄنۍ۔ کلبہم باسط، بَس وٲرِتھ۔ بالوصید، چوکٹھس سۭتۍ۔ وصید چھُ وَنان داسَس، مکان کِس داسَس۔ اَتٮ۪ن چھُ مکانُک داس گۄپھِ گوٚل۔ چھُنہ داس؟ أتھۍ سۭتۍ چھُ۔ تہٕ مےٚ باسان، یہِ چھےٚ اکھ سۄ نصیحت یۄس قرآنٕچ نصیحت چھِ۔ یہِ چھُ خۄدا کران نصیحت۔ ییٚلہِ ہسا کٲنٛسہِ پیٖرِ کٲمِلَس نِش آسیو گژھُن، ییٚلہِ کُنہِ آستانَس پٮ۪ٹھ آسیو گژھُن، اَتہِ مہٕ ہٲیِو کٲگہِ ٹھوٗ، اَتہِ نٔمِو، اَتہِ کٔرِو سجدٕ رٔزِ۔ کیٛازِ یہِ چھُ حُکُم بیٚیِس جایہِ، وَسجُد وَقتَرِب۔ اللہ تعالیٰ وَنان وَسجُد، یہِ چھُ عربی لفظ، قرآنُک لفظ۔ وَسجُد گوٚو پیٚیِو پتھر۔ ییٚلہِ کٲشُر ترجمہٕ اَتھ کرو، سجدہ کرو، مگر یہِ چھُ توتہِ عربی۔ عربی۔ اَتٮ۪ن چھُ کٲشُر ترجمہٕ، أسۍ چھِنہ کٲشرٮ۪ن سۭتۍ کَتھ کران، أسۍ چھِنہ پننٮ۪ن بٕڈِ ببن تہٕ نانٮ۪ن سۭتۍ تہٕ اَن پَڑھن سۭتۍ کَتھ کران۔ کٲشُر ترجمہٕ یی اللہ تعالیٰ وَنان، ییٚتٮ۪تھ ژٕ ؤسۍ پٮ۪کھ، وَسجُد، یہِ چھُ حُکُم، نم، پےٚ ؤسۍ، پےٚ ؤسۍ، وَسجُد حُکُم، پےٚ ؤسۍ، وَقتَرِب، بہٕ چھُسے ییٚتی۔ گوٚو ییٚتٮ۪ن أسۍ ؤسۍ پٮ۪مو، خۄدا چھُ تٔتی۔ اَمیُک معنی گوٚو نہٕ أسۍ دِمو سڑکن پٮ۪ٹھ پان بٔرِتھ، أسۍ دِمو بازرس پن، أسۍ دِمو گاڑِ تل ژھٕنو پنُن پان، نہ۔ اَتٮ۪ن چھُ ذہنی طور، شعوٗری طور گُمنڈ ختم کرُن، گُمنڈ ژھٕنُن ترٲیِتھ تہٕ سرسانُک کلہٕ کرُن ختم تہٕ نیستی ہُنٛد کلہٕ ترٛاوُن پتھر۔ یِہُے چھُ ؤسۍ پیوٚن۔ گوٚو ییٚلہِ أسۍ ؤسۍ پیوٚمو بارگاہ الہی منٛز، ییٚلہِ أسۍ ؤسۍ پیوٚمو رسوٗلِ پاک سٕنٛدِ خدمتس منٛز، پننٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدِس صحبتس منٛز، بُزرگانِ دیٖنن ہٕنٛدٮ۪ن آستانن پٮ۪ٹھ، اللہ تعالیٰ دپان، بہٕ چھُسے تیٚلہِ تٔتی۔ اتٮ۪ن آیہِ نہٕ نٮ۪مازن ہٕنٛز دٔلیٖل، اتٮ۪ن آیہِ نہٕ کُنہِ عبادتٕچ دٔلیٖل۔ اتٮ۪ن آو تُہۍ جُکِو، جُکِو معنی گٔے نٔمِو، نیستی کٔرِو اختیار، پھُرُنتی کٔرِو اختیار، نرمی کٔرِو اختیار، سورُے ترٛٲیِو یہِ تُہۍ چھِو پتھ کُن، تُہۍ افسر چھِو سۄ ترٛاو پتھ کُن، تُہۍ زٔمیٖن چھُو تہِ، تُہۍ نقد چھُو، تُہۍ کیٛاہ چھُو، سُہ ترٛٲیِو پتھ کُن، دپ بہٕ چھُس نہٕ کِہیٖنۍ، کیٛازِ خۄداے سٕنٛدِس دربارس منٛز کُس کیٛاہ چھُ؟ کٔمِس کۄس حیثیت چھِ، ما چھِ؟ تہٕ اللہ تعالیٰ دَپان، ییٚلہِ یہِ صوٗرت ژےٚ اختیار گژھِ، یہِ ذہن ژےٚ اللہ تعالیٰ عطا کٔری، وَسجُد، ییٚتٮ۪تھ ژٕ پَتہٕ نَمَکھ، ییٚتٮ۪ن ژےٚ یہِ حٮ۪س گژھی پٲدٕ، سُہ ڈَکٕر آسہِ، سُہ کَنہِ پَڑ آسہِ، سُہ مسجد آسہِ، سُہ گَرٕ آسہِ، سُہ کھاہ بیٚر آسہِ، تَتی چھُسے بہٕ۔ کیٛازِ سُہ چھُ پرٛٮ۪تھ جایہِ۔ مگر کَتٮ۪تھ چھُ سَمکھان؟ ییٚتٮ۪تھ نیستی گژھِ اِنسانَس، ییٚتٮ۪ن نرمی گژھِ، ییٚتٮ۪ن ہوٗنہِ سٕنٛدِ پٲٹھۍ یہِ نرمی ہٕنٛز صوٗرت اختیار کَرِ، ییٚتٮ۪ن بَژھ دی دٲرِتھ مُرشِدِ پاک سٕنٛدِس خدمتس اندر، ییٚتٮ۪ن دَپہِ بہٕ چھُس نہٕ کِہیٖنۍ۔ تہٕ یِہوٚے چھُ اَسہِ طریٖقہٕ کَرُن اختیار، اِنشاءاللہ پَتہٕ لارِ اَسہِ اَمہِ منٛز کینٛہہ۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ اَکھ کَتھ برٛونٛہہ کُن، سُہ گوٚو کہِ ییٚمہِ ساتہٕ اصحابِ کہفن ہٕنٛز کٔر اَسہِ ذِکر ییٚتٮ۪تھ، تِم گۄپھِ منٛز ژاے، تہٕ ہوٗن یُس اوس، یہِ بوٗز اَسہِ أمۍ کُس ادب کوٚر اختیار۔ تہٕ مےٚ باسان، اکھ تعلیٖم اکھ چھُ اَسہِ ہوٗن دِوان ییٚتٮ۪تھ، یہِ زن مولانا صٲبن ووٚن۔ اکھ تعلیٖم اکھ چھُ اَسہِ دِوان ہوٗن ییٚتٮ۪تھ کہِ ییٚمہِ ساتہٕ تُہۍ رۄبہٕ سٕنٛدٮ۪ن ٹاٹھٮ۪ن برونٛٹھ کُن گژھان ٲسِو تہٕ تُہۍ کُس طریٖقہٕ ٲسِو کران۔ ییٚتٮ۪تھ اَسہِ گیلنہٕ چھُ یِوان، پَم چھےٚ یِوان دِنہٕ، تہٕ مےٚ باسان یُس زن احترامُک اکھ سجدٕ اکھ چھُ، یہِ چھُ پانس تٔمِس اِنسانس پتہ آسان، بہٕ نہ چھُس نہٕ یہِ عبادت کران ییٚتٮ۪تھ کینٛہہ، بہٕ نہ چھُس نہٕ یہِ زانان کہِ یُس اَتٮ۪تھ قبرِ شریٖفس اندر چھُ، کہِ یہِ چھُ واقعی اَتٮ۪تھ خۄداے۔ نہ، یہِ چھُ اکھ احترام، اکھ یُس أمۍ یہِ عمل کٔرمٕژ چھِ آسان، یُس أمِس بجر اللہ تعالیٰ ہن چھُ آسان دیُتمُت، یُس أمِس انعامہٕ چھُ أمِس خۄدایَن آسان دیُتمُت، أتھۍ انعامس، أتھۍ بجرس چھُ اکھ جُکاو اَتٮ۪تھ یہِ کران، کلہٕ بۄن کُن تراوان أہنٛدِس احترامس منٛز۔ پٮ۪ٹھ کنہِ چھُ خۄداے تہِ وٕچھان، تٔمِس چھُ پانس پتہ یہِ کَمہِ نیتہٕ آو یوٚتَتھ، أمِس کیٛاہ چھُ مقصد ییٚتٮ۪تھ؟ مےٚ باسان ہوٗن چھُ اَسہِ اَصٕل پٲٹھۍ تعلیٖم دِوان، بیٚیہِ قرآن کہِ حِسابہٕ۔ قرآن مجیٖد۔ اَتٮ۪تھ چھُنہٕ حدیٖث، یہِ چھُ کمزور، یہِ چھُ ضعیٖف، یہِ چھُنہٕ حدیٖثے کِہیٖنۍ۔ گوٚو قرآن مجیٖدٕے چھُ اَسہِ ہاوان تعلیٖم۔ ییٚلہِ أسۍ باب صٲبنِس آستانہِ شریٖفَس پٮ۪ٹھ گژھو، دستگیٖر صٲبنِس زیارتَس پٮ۪ٹھ گژھو، اَسہِ کُس طریٖقہٕ چھُ اختیار کَرُن؟ تہٕ اَمہِ پَتہٕ حظ چھُ بشیٖر صٲب سَپدان کٲم، یِم چھِنہ وٕچھان یِمَن اَمہِ مویہِ، یِمو زالو کِنۍ۔ یہِ اَتہِ ما چھُ یہِ شیٖشوٗ پوٚٹ یا یہِ شِستٕروٗ پوٚٹ یا دوستہٕ، یِمَن یِن نہٕ یِم اَتھِ۔ حضرت ابوبکر صدیق چھُ وٕچھان، یِہِنٛدۍ کھۄر چھِ أمِس اَتھِ یِوان۔ أمۍ نیوٗ وارٕ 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 گوشہِ مُبارکَن کُن پَنُن دَہنہِ مُبارک۔ سُہ اوس اَمہِ برٛونٛہہ تہِ کران دٔبی زبان سے بات۔ یعنی حضرت صدیقو چھُ واریاہ نرم لہجہٕ تھوٚومُت در مجلسِ حضرت محمد۔ سُہ اوس دَپان، میٛٲنۍ کَتھ گٔژھ نہٕ أہٕنٛدِ فرماونہٕ کھۄتہٕ تھوٚد گژھٕنۍ۔ اَمہِ پَتہٕ اوس تٔمۍ کٔرمٕژ کٲم، سُہ اوس کَنہِ پھٔلۍ تھاوان دَہنہِ مُبارکَس منٛز، تاکہِ مےٚ گٔژھ نہٕ الگٲب ژَلٕنۍ کانٛہہ کَتھ نیٖرِتھ، یۄس أمِس آوازِ کھۄتہٕ تھٔز آسہِ۔ تہٕ اَمہِ ساتہٕ کِژھ آواز آسہِ أمۍ کٔرمٕژ؟ اَکھ اوس اَمہِ ساتہٕ ہُہ بیٖم تہِ، ہُہ وَہمہٕ تہِ، کہِ ہُم گٔژھۍ نہٕ بوزٕنۍ۔ یہِ چھُ گوشہِ مُبارکَن پَنُن دَہَن مےٚ باسان لاگان، یِتھ پٲٹھۍ أسۍ لاگو۔ یہِ چھُ یِتھ پٲٹھۍ وَنان۔ وَنان کیٛاہ چھُ؟ یا رسول اللہ۔ صلی اللہ۔ قال حضرت ابوبکر صدیق، سیرت نگار چھُ فرماوان، عرض کوٚر حضرت ابوبکر صدیق، کیٛاہ؟ یا رسول اللہ۔ صلی اللہ۔ لو ان نظر الی قدمیہ، لو ان احدہم نظر الی قدمیہ۔ یا رسول اللہ، اگر حظ یِمو منٛز کانٛہہ بۄن کُن ننہِ، پننٮ۪ن یِمن قدمن کُن ترٛایہِ نظر، کھۄرن کُن، أمِس حظ یِمو أتھۍ اَسہِ۔ لنرانا، ضروٗر وٕچھن اَسہِ۔ یا رسول اللہ صلی اللہ علیہ وسلم، اگر یِمو نیٚبرِمو منٛز یِم تبصرٕ ٲسۍ کران، اندر چھا کِنہٕ کِہیٖنۍ نہٕ؟ اگر حظ یِمو منٛزٕ کانٛہہ بۄن کُن نَمہِ تہٕ پننٮ۪ن کھۄرن کُن نظر کرِ، أمِس حظ یِمو أسۍ اَتھِ۔ لرانا، ضروٗر یِموس أتھۍ اَتھِ۔ لام چھُ تٲکیٖد، یعنی کانٛہہ شک چھُنہٕ تَتھ۔ أسۍ یِمو اَتھِ۔ اَسہِ وٕچھنہٕ یہِ۔ یہِ چھُ سوال۔ یہِ چھُ کٲشِر پٲٹھۍ اَتھ کَم راز چھُ منٛز۔ دراصل چھُ حضرت ابوبکر صدیق یہِ تہِ یژھان کہِ یِم گٔژھۍ نہٕ یور اَژٕنۍ۔ مےٚ دی تعلیٖم رسوٗلِ خۄدا، ژےٚ کیٛاہ چھُے کَرُن؟ اگر یِم یور ژاے، یہِ چھُ تَوَے وَنان، مےٚ کیٛاہ حظ چھُ کَرُن؟ ہُتٮ۪ن اوس مےٚ پانٕنۍ پَتہ سۄرپھٕ وِزِ مےٚ تھٲے پاے مُبارک، سۄ کوٚر مےٚ پانَے بچاو۔ مگر ییٚتٮ۪ن چھُم نہٕ تَران فِکرِ، ییٚلہِ یِم خۄدا دِ نجات یور اَژَن، بہٕ کیٛاہ کَرٕ؟ بہٕ کیٛاہ کَرٕ؟ دراصل چھُ یہِ، یہِ چھُنہٕ پَنُن وہمہٕ أمِس پننہِ بچاو خٲطرٕ، یہِ چھُ دَپان، یا رسول اللہ، مےٚ ما چھُ کانٛہہ حُکُم تیُتھ یُتھ بہٕ کَرٕ؟ مےٚ نہ چھُنہٕ پانہٕ یِوان ذہنَس منٛز، بہٕ کیٛاہ کَرٕ اَمہِ ساتہٕ اگر یِم ژاے یور، تاکہِ تۄہہِ گژھِ نہٕ یا رسول اللہ آزار کُنہِ قٕسمُک واتُن۔ دوٚیِم چیٖز چھُ بحیثیت فطری، اِنسان چھُ وہمُک چھا، أمِس چھُ وہم ضروٗری۔ ضروٗری روزِ۔ اَتٮ۪ن کوٗتاہ وہم آسہِ؟ اَتٮ۪ن چھُ یی، اگر تِم کٲمِل ٲسۍ، دۄنوَے، ہُہ اوس طٲلبِ کٲمِل، ہُہ اوس نبی کٲمِل، اِنسانِ کٲمِل، مگر تَمہِ پَتہٕ تہِ ٲس فطرت اِنسانَن ہٕنٛز۔ أمِس آسہِ یہِ تہِ اَتھ منٛز درس حٲصِل کَرُن، یِتھِس ٹایمَس منٛز کیٛاہ دی مےٚ تعلیٖم، ییٚمہِ سۭتۍ مےٚ وہمہٕ روزِ نہٕ۔ چھُنہ وہمہٕ چھُ، کیٛازِ یِم گٔژھۍ نہٕ اَژٕنۍ اَندَر۔ اگر وۄنۍ پَنُن چھُس نہٕ، نبی سُنٛدُے تہٕ نبی سٕنٛدِ بچاوُک تہٕ وہمہٕ چھُس۔ بیٛاکھ چھُ اَتٮ۪ن راز اَتھ منٛز کہِ وٕنکہِ کِس یَتھ نوزُک وقتَس پٮ۪ٹھ، یَتھ مرحلَس پٮ۪ٹھ، ییٚتٮ۪ن کشمکش چھےٚ وۄنۍ موتٕچ تہٕ حیٲتی ہٕنٛز، اَتٮ۪ن کیٛاہ نیرِ از دہنہِ حضرت محمد رسول اللہ، ییٚمہِ سۭتۍ مےٚ وہمہٕ روزِ نہٕ، ییٚمہِ سۭتۍ مےٚ شک روزِ نہٕ، ییٚمہِ سۭتۍ مےٚ تھر تھر اَژِ نہٕ أنٛدرۍ کِنۍ، چھُنہ؟ گوٚو، یہِ چھُ درس ژھانڈان۔ یہِ چھُ طٲلبِ صادق درس ژھانڈان از دہنہِ رسوٗلِ پاک۔ صلی اللہ۔ وارٕ وارٕ چھِ کَتھ کران۔ وۄنۍ وٕچھو رسوٗلِ پاک کیٛاہ فرمایہِ۔ صلی اللہ۔ گوٚو، ہُہ اوس کلامُک اکھ حصہٕ، یُس مےٚ عرض کوٚر کہِ حضرت صدیق چھُ عرض کران کہِ اگر یِم نَمے، اَسہِ وٕچھن ضروٗر۔ یہِ چھُنہ اکھ حصہٕ، یہِ کٔمۍ سُنٛد حصہٕ چھُ؟ طٲلبِ صادق سُنٛد، حضرت ابوبکر صدیق سُنٛد۔ وۄنۍ وٕچھو مرشدِ کٲمِل کیٛاہ فرمایہِ، اِنسانِ کٲمِل کیٛاہ فرمایہِ۔ سُہ چھُ اَمہِ کلامُک دوٚیِم حصہٕ۔ ییٚلہِ یہِ بوٗز رسوٗلِ پاک، صلی اللہ۔ تِمو فرموو، ما ظنک اثنین اللہ ثالثہما۔ اے صدیق، ژےٚ کیٛاہ خیال چھُ تِمن دۄن مُتعلق، یِمن سۭتۍ ترٛیٚیِم آسہِ خۄدا؟ خۄدا۔ ما ظنک گوٚو، یہِ چھُ سوال، یہِ چھُ وۄنۍ ما ظنک، یہِ چھُنہٕ سوال۔ یا صدیق، ژےٚ کیٛاہ خیالا چھُ؟ یہِ آو نا سوال۔ اثنین، اثنین گٔے گرٛنٛد زٕ، تِمن دۄن مُتعلق۔ ژٕ کیٛاہ سونٛچان تِمن دۄن مُتعلق؟ ژےٚ کیٛاہ خیال تِمن دۄن مُتعلق؟ ژےٚ کیٛاہ راے تِمن دۄن مُتعلق؟ اللہ ثالثہما، یِمن دۄن سۭتۍ بیٛاکھ ذات چھےٚ خۄدا۔ خبر؟ یُتُے ووٚن رسول پاکن۔ اتھ منٛز چھُ راز۔ یِہوٚے چھُ حق الیقینُک درس۔ ییٚلہِ یہِ فرمو رسول پاکو، ہُمۍ کٔر خاموشی، أمۍ ووٚن نہٕ وۄنۍ کِہیٖنۍ۔ یعنی أمِس توٚر فِکرِ، یاران ما چھُ سُہ کُس چھُ؟ سُہ ما چھُ اَسہِ ہیوٗ؟ دَپٮ۪س، ہے، مےٚ نہ حظ آو نہٕ یہِ سمجھ۔ أمِس آو سمجھ، أمۍ کٔر خاموشی۔ أمِس ژٔج مےٚ باسان تھر تھر۔ أمِس آو یقیٖن۔ تہٕ اَتٮ۪ن چھُ، گوٚو، اَکھ چھُ طٲلب، سُہ چھُ وَنان، مےٚ وَن تہٕ حظ ییٚتٮ۪تھ یَتھ کَتھِ کیٛاہ چھُ؟ چھُنہ یِتھ پٲٹھۍ سکوٗلَس منٛز تہِ چھُ بَچہٕ وَنان یِتھ پٲٹھۍ کُنہِ جایہِ۔ مُرشِدِ کٲمِل چھُس وَنان، ژٕ کیٛاہ سونٛچان تِمن دۄن مُتعلِق؟ أمۍ ووٚن نہٕ أمِس، اَسہِ سۭتۍ چھُ خۄدا۔ أمۍ ووٚن نہٕ تِتھ پٲٹھۍ کِنہٕ ڈایریکٹ۔ دوٚپنَس، ژےٚ کیٛاہ رایا چھے تِمن دۄن مُتعلِق، یِمن سۭتۍ بیٛاکھ آسہِ خۄداے؟ بشیر صٲب، اَتٮ۪ن چھُ مےٚ باسان یقیٖنٕچ کَتھ گژھان۔ ترٛےٚ یقیٖن چھِ، علم الیقیٖن، عین الیقیٖن تہٕ حق الیقیٖن۔ اگر یِمن پٮ۪ٹھ أسۍ الگ، یِمن کرو أسۍ کُنہِ ساتہٕ الگ، یِم ترٛےٚ یقیٖن کیٛاہ چھِ؟ أسۍ چھِ یِم چھِ ضمنی طور یقیٖنٕچ کَتھ کران۔ علم الیقیٖنس تہِ مُتعلِق تہِ کرو نہٕ کَتھ، عین الیقیٖن۔ گۄڈٕنیُک چھُ علم الیقیٖن، بوٗزِتھ یقیٖن کرُن۔ دوٚیِم چھُ، یُتُے وَنو اَتھ پٮ۪ٹھ وٕنکیٚس أسۍ، دوٚیِم چھُ عین الیقیٖن، پَتہٕ وٕچھِتھ یقیٖن کرُن۔ حق الیقیٖن چھُ پَتہٕ اعلیٰ ڈگری، اعلیٰ درجہٕ، سُہ چھُ پَتہٕ وٕچھِتھ تہِ، بوٗزِتھ تہِ، سورُے سَمان، یہِ چھُ بَنان یقیٖنِ کٲمِل۔ وۄنۍ چھُنہٕ روزان أمِس اِنسانَس شک پک خۄداے سٕنٛدِس ذاتَس مُتعلِق، نبی سٕنٛدِس ذاتَس مُتعلِق کُنہِ قٕسمُک۔ حق الیقیٖن، یہِ چھُ عٲنہِ اَتھ ذاتَس منٛز ضم گژھان۔ أمِس چھِ صوٗرت گژھان اَتٮ۪تھ۔ اَکہِ آیہِ کریٖمٕچ چھُ یہِ ترجمٲنی کران۔ فرموو اللہ تعالیٰ ہن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ۔ وہو معکم اینما کنتم۔ اے میانیو بندو، سُہ چھُ تۄہہِ سۭتۍ ییٚتہِ تہِ تُہۍ ٲسِو۔ وہو کس کُن چھُ اشارٕ؟ خۄدایس کُن۔ اے میانیو بندو، وہو، یعنی سُہ چھُ تۄہہِ سۭتۍ۔ کُس؟ ذاتِ حضرتِ۔ اینما کنتم، ژٕ گرِ چھُکھ، سُہ چھُے سۭتۍ، ژٕ نٮ۪بر چھُکھ، سُہ چھُ، ژٕ مسجد منٛز چھُکھ، ژٕ کعبس منٛز چھُکھ، ژٕ کُنہِ تہِ جایہِ چھُکھ، سُہ چھُے ژےٚ سۭتۍ۔ یہِ چھُ تصوفٕچ خاص اکھ کتھ اکھ۔ گوٚو، سُہ چھُے ژےٚ پرٛٮ۪تھ جایہِ سۭتۍ۔ یہِ فرماوُن، یُس رسول پاکن فرموو، ما ظنک اثنین، تِمن دۄن مُتعلق، اللہ ثالثہما، یِمن دۄن سۭتۍ خۄدا آسہِ۔ گوٚو، اَتہِ چھُ گژھان، ییٚلہِ کُنہِ جایہِ اکھ آسہِ تیٚلہِ بِہِتھ کُنُے زوٚن، أمِس کُس چھُ بیٛاکھ تیٚلہِ؟ دوٚیِم خۄداے۔ فی أکِس چھُ دوٚیِم سۭتۍ خۄداے۔ اگر وۄنۍ زٕ آسن کُنہِ جایہِ، ترٛیٚیِم کُس چھُکھ؟ وارٕ سوٗزیو یہِ کیُتھ کلام نیرِ۔ اگر وۄنۍ 10 چھِ کُنہِ جایہِ، کٔہِم کُس چھُکھ؟ یہِ کٔہِم چھُ مُشترک، یہِ چھُ دَہوٕنۍ سۭتۍ۔ ییٚتٮ۪ن أکِس چھُ سۭتۍ دوٚیِم، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ اکھ ذات اکھ۔ ییٚلہِ دۄن تہِ چھُ یِہوٚے اکھ، ترٛٮ۪ن تہِ چھُ یِہوٚے اکھ، لَچھَس تہِ چھُ یِہوٚے اکھ۔ اَتہِ نیرِ نا یہِ تہِ؟ فی أکِس چھُ دوٚیِم سۭتۍ خۄدا، ژےٚ تہِ چھُے خۄدا، مےٚ تہِ چھُ پرٛٮ۪تھ کٲنٛسہِ۔ فی دۄن چھُ ترٛیٚیِم سۭتۍ خۄدا۔ ییٚلہِ گرٛٮ۪نٛد کھسو ہیوٚر کُن، ہیوٚر کُن، لَچھَس چھُ بیٛاکھ سۭتۍ، 1,00,001، سُہ گوٚو بیٛاکھ چھُ خۄدا۔ اَکُے چھُ یہِ۔ اَکُے چھُ سۭتۍ سارنٕے۔ اَمی آیہِ چھُ، اے صدیق، تِمن دۄن مُتعلِق کیٛاہ راے چھےٚ چٲنۍ؟ یہِ چھُ یژھان دراصل أمِس وَنُن، ژےٚ سۭتۍ تہِ خۄدا، مےٚ سۭتۍ تہِ خۄدا۔ اَسہِ چھُ دۄنوٕنۍ سۭتۍ خۄدا، ژےٚ کیٛاہ پرواے چھُے؟ ژےٚ کیٛازِ وہمہٕ اَژان؟ یِمن اَدٕ وٕچھتن اَسہِ۔ أسۍ حظ چھِ بوزان یِہٕنٛز کَتھ، مگر یہِ وہمہٕ رَٹھ کِہیٖنۍ، یہِ چھُ درس گژھان حق الیقیٖنُک۔ یعنی ژےٚ چھُے یقیٖن، أمۍ چھُ یقیٖن، ییٚلہِ أمۍ ایٖمان اوٚنمُت چھُ، أمۍ چھُنہ علم الیقیٖنَس پٮ۪ٹھ اوٚنمُت ایٖمان گۄڈَے، کہِ مےٚ ہسا ییٚلہِ أمۍ بوٗز رسوٗلِ خۄدا چھُ اللہ تعالیٰ سُنٛد، أمۍ اوٚن یقیٖن۔ أمِس کوٗتاہ سختی پیٚیہِ پَتہٕ، سُہ چھُ شُمار روٚستُے۔ گرِ کۭژاہ ناراضگی گٔے، عوامس منٛز کۭژاہ سزا پیوس، مگر أمۍ اوٚن یقیٖن۔ پتہٕ ییٚلہِ أمۍ وُچھ رسوٗلِ پاک سٕنٛدۍ اطوار، تٕہنٛدۍ صوٗرت، معراجُک واقعہ تہِ وُچھ أمۍ، وغٲرٕ تہِ وُچھ أمۍ، ییٚلہِ أمِس ووٚنُکھ، "آز کوٚر معراج رسوٗلِ پاکَن"، أمۍ دوٚپ، "بے شک آسہِ۔" گوٚو، أمۍ اوس یقیٖن اوٚنمُت۔ علم الیقیٖن اوس عین الیقیٖنس پٮ۪ٹھ بنیومُت، اوس نا؟ حق الیقیٖن تہِ چھُ أمِس، کیٛازِ أمۍ اوٚن ایٖمان گۄڈٕ معراج کِس واقعس۔ مگر کٲمِل بنان چھُ کینٛہہ پیوٗنٛت ما آسہِ ہے فرق، سۄ چھےٚ گژھان اَتٮ۪ن کٔمی۔ سُہ درس چھُ گژھان، سۄ ڈگری چھےٚ گژھان اَتٮ۪ن حٲصِل۔ ییٚلہِ یہِ وَنان چھُ، "یا رسول اللہ، اگر حظ یِمن نظر پیٚیہِ اَسہِ پٮ۪ٹھ۔" اَتٮ۪ن چھُ اللہ تعالیٰ سٕنٛدِ آیہِ کریٖمٕچ ترجمٲنی گژھان، "وہو معکم"۔ اے گۄپھِ منٛز بیٚہنہٕ والیو، مہ کٔرِو پرواے، "وہو معکم"، سُہ چھُنہ تۄہہِ سۭتۍ۔ "اینما کنتم"، وٕنکیٚس چھُو تُہۍ گۄپھِ منٛز، اَتٮ۪ن تہِ چھُو۔ ٲدۍ ٲسِو گرِ، تَتٮ۪ن تہِ اوسُو، اوس نا؟ ٲدۍ حظ اوسُکھ ژٕ بسترِ مُبارکس منٛز تہٕ دُشمنٕے منٛز درٛاکھ تہٕ تَتٮ۪ن تہِ اوسُے۔ شاہِ ولایت چھُ بسترس منٛز، تتٮ۪ن چھُس بیٛاکھ خۄدا، چھُنہ؟ تہٕ اتٮ۪ن چھُ صوٗفی پتہٕ اتھ آیہِ کریٖمس پنٕنۍ پٲٹھۍ ترجمہٕ کران، تفسیٖر کران، نشاندہی کران۔ حضرت، ییٚتٮ۪تھ بوٗز اَسہِ یہِ کہِ ییٚمہِ ساتہٕ ابو بکر صدیق رضی اللہ تعالیٰ عنہ وَن عرض کوٚر تہٕ حضوٗرو فرموو صلی اللہ علیہ وسلم تِمن کہِ تُہۍ مہ ہیٚیِو ٹینشن کٕہٕنۍ، اَسہِ سۭتۍ چھُ خۄداے۔ یہِ بوٗز اَسہِ دٔلیٖل۔ تہٕ ییٚتٮ۪تھ چھُ تھوڑا بہت ذہن گژھان ییٚمہِ حسابہٕ کہِ أسۍ وٕچھہو، کیٛازِ اَسہِ ووٚن بار بار کہِ أسۍ ییٚلہِ اَصٕل قرآن پَران چھِ، اَصٕل کَتھ وٕچھان چھِ، سۄ چھےٚ صوٗفیَن نِش درٛامٕژ۔ تہٕ أسۍ گژھہو صوٗفیَن کُن، کرہو أسۍ مولانا صٲبَس گُزٲرِش کہِ اَسہِ ؤنۍ تو صوٗفی کیٛاہ چھِ اَتھ مُتعلِق وَنان، صوٗفیو کَمہِ اندازٕ چھُ یہِ؟ وَهُوَ مَعَکُمْ أَيْنَ مَا كُنْتُمْ۔ وَهُوَ مَعَکُمْ، سُہ چھُ تۄہہِ سۭتۍ، گوٚو سارنٕے بنٛدَن سۭتۍ۔ أَيْنَ مَا كُنْتُمْ، ییٚتٮ۪تھ تہِ بنٛدٕ آسہِ۔ یہِ چھُ تصوفُک اکھ خاص جُز۔ یِہوٚے یقیٖن چھُ آسان صوٗفیَن۔ یِہوٚے یقیٖن چھُ وَنان حق الیقیٖن پَتہٕ۔ تِمَن چھُنہٕ پَتہٕ دُنیٲیی چیٖزَن ہُنٛد وحشت آسان کِہیٖنۍ۔ تہٕ فرموو پَتہٕ صوٗفیو، بُزرگو، پرٛٮ۪تھ کٲنٛسہِ ووٚن۔ تہٕ أسۍ کَرو وٕنکٮ۪س أکِس صوٗفیَس حضرتس سٕنٛدِ کلام سۭتۍ یہِ اَتھ تھوڑا وضاحت۔ فرموو شاہ غفور صٲبَن، وَهُوَ مَعَکُمْ مےٚ بوٗز کَنَے، سورُے چھُ پانے بہٕ وَنَے کیٛاہ۔ وَهُوَ مَعَکُمْ مےٚ ہسا بوٗز کَنَے، گوٚو قرآن کہِ ذٔریعہٕ خۄداے سٕنٛدِ، مےٚ بوٗز کَنَے۔ کٔمۍ تام ووٚنُس؟ ووٚنُس۔ کٔمۍ تام ووٚنُس؟ مےٚ بوٗز کَنَے۔ وَهُوَ مَعَکُمْ مےٚ بوٗز کَنَے، سورُے چھُ پانے تہٕ بہٕ وَنَے کیٛاہ۔ گاہ اوس درویش پٲرِتھ گُنے، گاہ اوس درویش پٲرِتھ گُنے، گاہ اوس اطلاس لٲگِتھ شاہ۔ یِہوٚے خۄدا ہسا وُچھ مےٚ أکِس جایہِ گُنہٕ لٲگِتھ، یعنی جنٛدٕ لٲگِتھ۔ جنٛدٕ گُنہ، درویش صوٗرتس منٛز، فقیٖر صوٗرتس منٛز، مُسافِر صوٗرتس منٛز۔ عامن ہٕنٛزن نظرن تل حقیٖر صوٗرتس منٛز، چھِنہ؟ یِمن چھِنہ پتہٕ سیٚدان یِمن امہِ قٕسمٕکۍ۔ بیٚیِس جایہِ وُچھُم بٔڑِس بِلڈِنٛگ منٛز، بٔڑِس ادارس منٛز اطلاس لٲگِتھ بادشاہ۔ أکِس جایہِ وُچھُم تختس پٮ۪ٹھ اطلاس لٲگِتھ بادشاہ، یِہوٚے خۄدا۔ بیٚیِس جایہِ وُچھُم جنٛدٕ کھارا لٲگِتھ درویش سٕنٛدِس صوٗرتس منٛز، یِہوٚے خۄدا۔ درویش پٲرِتھ گُنے، بیٚیِس جایہِ وُچھُم اطلاس لٲگِتھ وُچھُم شاہ۔ پتہٕ چھُ وَنان، پانے چھُ تختس ہیٚرِ تَے بۄنے، پانے چھُ تختس ہیٚرِ، پانے چھُ بۄنے۔ یعنی أکِس جایہِ وُچھُم بہٕ حیثیتِ جج، جج سٕنٛزِ کُرسی پٮ۪ٹھ عدالتُک فٲصلہٕ کران۔ بیٚیِس جایہِ وُچھُم سٲیِل دٔپِتھ، مُجرِم دٔپِتھ، أمِس ججس دَپان، "مےٚ ترٛاو تہٕ یَلہٕ۔" گوٚو جج تہِ وُچھ مےٚ سُے عدالت کران، سٲیِل یُس بۄنہٕ کنہِ چھُ وَدان تہٕ زارٕ پار کران أمِس ججس، "مےٚ ترٛاو تہٕ یَلہٕ۔" یہِ تہِ وُچھُم سُے۔ پتہٕ چھُ وَنان، عٲرفن چھُ یقیٖن، أسۍ چھِنہ یقیٖنٕچ کَتھ کران، ہیٚرِ تَے بۄنَے۔ یِم عٲرف چھِ، تِم چھِ ہیٚرِ تہِ وُچھان أمۍ سٕے، بۄنہٕ تہِ وُچھان أمۍ سٕے، ژۄپٲرۍ وُچھان أمۍ سٕے۔ فَأَيْنَمَا تُوَلُّوا، یَپٲرۍ عٲرف چشمہٕ تُلان چھُ، خۄداے وَنان، تَپٲرۍ چھُ وُچھان، تَپٲرۍ وُچھِو تُہۍ مے۔ چھُنہ؟ فَأَيْنَمَا تُوَلُّوا فَثَمَّ وَجْهُ اللَّهِ۔ اے میٛانیو بنٛدو، ییٚلہِ تۄہہِ یہِ یقیٖن حٲصِل گژھیو، ییٚلہِ تۄہہِ یہِ یقیٖن حٲصِل گژھیو، یَپٲرۍ تُہۍ چشمہٕ پننہِ تُلِو، تَپٲرۍ وُچھِو تُہۍ مے۔ سُے گوٚو وَهُوَ مَعَکُمْ۔ تہٕ اَتٮ۪تھ چھُ صوٗفی وَنان، یا فقیٖر وَنان، رحمتہ اللہ تعالیٰ علیہ وَنان کہِ عٲرفن چھُ یقیٖن ہیٚرِ تہِ تہٕ بۄنَے۔ کینٛہہ چھُنہٕ سوائے غیر اللہ۔ تِمن ہسا چھُ نظرِ گژھان خۄدایس ورٲے نہٕ کِہیٖنۍ بیٚیہِ۔ کِہیٖنۍ نہٕ گژھان نظرِ۔ آسمان زٔمیٖن چھِ، مگر یِم چھِ دَپان، یہِ چھُنہٕ کِہیٖنۍ۔ بُنیٲدی چھُ خۄدا، ییٚمۍ یِم پٲدٕ کٔرۍ۔ کینٛہہ چھُنہٕ سوائے غیر اللہ۔ مگر یہِ چھِ عٲرفن ہٕنٛز کتھ۔ پتہٕ ونان غٲفلن ہٕنٛز کتھ۔ یِم اسہِ ہی ناوکار چھِ، یِمن نہٕ یِم چشمہٕ چھِ، یِم نہٕ اتھ مقامس پٮ۪ٹھ وٲتۍ، یِمن نہٕ حق الیقین چھُ۔ چھا؟ کلمہٕ چھُ پوٚرمُت ساروٕے، چھُنہ؟ لۄکٹیو شُرٮ۪ن تہِ کلمہٕ۔ یہِ گٔے بوزنٕچ کتھا۔ درس گاہس منٛز بوٗز، لا الہ الا اللہ، خۄدا چھُ واحد، چھُنہ حض؟ مٲلِس نِش بوٗز، أسۍ چھِ مُسلمان گرس منٛز زامٕتۍ۔ یہِ چھُ اَسہِ نانٮ۪ن بٕڈِ ببن نِش بوٗزمُت، لا الہ الا اللہ۔ أسۍ تہِ چھِ سُے پکناوان، یہِ چھُ علم الیقینٕچ کتھا۔ مگر بوزنٕچ کتھ چھِ پتہٕ بیٛاکھ، یوٚتتھ واتنٕچ کتھ چھِ پتہٕ، سُہ چھُ اعلیٰ ڈگری۔ تہٕ فقیٖر ونان چھُ، عٲرفن چھُ یقیٖن ہیٚرِ تہِ تہٕ بۄنے، ہیٚرِ تہِ بۄنے۔ کِہیٖنۍ چھُنہٕ سوائے غیر اللہ، مگر غٲفلن چھُ گُمان، چھا کِنہٕ چھُنے۔ سورُے چھُ پانے پکان۔ گوٚو غٲفِل چھُ وُنہِ تہِ ونان، خبر پٔزۍ پٲٹھۍ آسیا کُنُے، یہِ چھا سُے کران، آسیا ییٚتٮ۪تھ؟ چھا؟ گوٚو یہِ چھُ أتھۍ تذبذبس منٛز۔ غٲفِل چھُ 100 ؤرِیَس تہِ تذبذبسٕے منٛز۔ اما پٔزۍ پٲٹھۍ چھا رحمتن للعالمین زِندٕ؟ کِتھ پٲٹھۍ آسہِ؟ کوٚت کڑان؟ سُے ییٚمہِ دُنیا چھُنہ ونان؟ یہِ أسۍ وٕنکیٚس ونان چھِ اولیاہن خلاف، رسول پاکس خلاف، یقینس خلاف۔ تتٮ۪ن چھِ ترجمٲنی کران، مہ بٔرِو واے۔ یہِ چھُ اکھ جماعتہ ہور، بیٛاکھ جماعتہ، اکھا ہور تہٕ بیٛاکھا یور۔ چھُنہ؟ گوٚو یِم عٲرِف لوٗکھ چھِ یتھ دُنیاہس منٛز بسان، تِمن چھُ ذرس ذرس منٛز خۄداے سٕنٛز ذات گژھان نظرِ، نبی سُنٛد حُسن گژھان نظرِ۔ یِم وۄنۍ غٲفِل چھِ، غٲفلس چھُ گُمان، اتٮ۪ن ووٚنُکھ گُمان، ہُتٮ۪ن ووٚنُکھ یقیٖن۔ عٲرفس چھُ یقیٖن، غٲفلس چھُ گُمان، گُمان گوٚو شک۔ أسۍ چھِ ونان، ہے، گُمان کرُن چھُ گۄناہ۔ قرآن چھُ ونان، گُمان مہٕ کٔرِو، شک مہٕ تھٲیِو۔ غٲفِل چھُ شکو سۭتۍ بٔرِتھ۔ غٲفلس چھُ رُمن رُمن منٛز شک۔ اتھ بجایہِ چھُ عٲرفس رُمن رُمن منٛز یقیٖن۔ یقیٖن۔ اپوزِٹ سایڈ چھِ یِم دۄنوَے۔ ہُمِس ووٚنُکھ گُمان، سُہ چھُ شکٕے یوت۔ ادٕ چھُ مسجدِ منٛز، ادٕ گوٚو کعبس، توتہِ شکسٕے منٛز۔ ہاں، اتھ تُلہِ نہٕ تتہِ تھوٚد کینٛہہ۔ ہے، یہِ چھا شکسٕے منٛز؟ ہُہ تُلہِ جنگلس منٛز تہِ اتھ تھوٚد، تٔمِس چھُ برونٛہہ کنہِ۔ گُمان تہٕ یقیٖن، یِم چھِ زٕ لفظ الگ الگ۔ یقیٖن گوٚو اتھ پٮ۪ٹھ چھِ یَس تہٕ پَس، گُمان گوٚو چھا کِنہٕ کِہیٖنۍ، یہِ چھُ شکس منٛز۔ غٲفِل یُس چھُ، یِمن غٲفِلن ووٚنُکھ بل ہم اضل، یِم چھِ چاروایو کھۄتہٕ تہِ بدتر، تِمن نِش چھُنہٕ کِہیٖنۍ۔ تہٕ أسۍ چھِ یقیٖن والٮ۪ن ہٕنٛز کتھ کران۔ تہٕ فرمووُکھ، یہِ وہو معکم، محفوٗظ کرے۔ سورُے چھُ پانے، بہٕ وَنَے کیٛاہ۔ اَمے یقیٖنٕچ تعلیٖم چھُ دِوان حضرت رحمتن للعالمین صلی اللہ علیہ وآلہ وسلم اَتھ غارِ ثورس منٛز۔ اَمہِ ساتہٕ کیٛاہ حالت، اَمہِ تکڑ تنہِ وِزِ، اَمہِ نوزُک وقتہٕ پننِس طٲلبِ صادقس حضرت ابوبکر صدیقس رضی اللہ تعالیٰ عنہ۔ حضرت، ییٚتٮ۪تھ چھُ بیٛاکھ کَتھ آیہِ اَسہِ ییٚتٮ۪تھ برونٛہہ کُن۔ مےٚ ووٚن بار بار کہِ ییٚمہِ ساتہٕ أسۍ کَتھ کَران چھِ، اَکھ کَتھ چھِ کَران، اَکہِ کَتھِ منٛز چھُ سمندر گژھان یَلہٕ۔ شاہ غفوٗر صٲب 400 ؤری برونٛہہ سٲنۍ عکٲسی کَران، سانٮ۪ن شکن پٮ۪ٹھ تٔمِس نظر۔ ییٚمہِ ساتہٕ مےٚ باسان سورُے اوس، کیٛازِ آز أسۍ ییٚلہِ وٕچھان چھِ، 30 ؤری برونٛہہ ٲس اَکھ نوعیت، 50 ؤری برونٛہہ یِم سٲنۍ پرٛٲنۍ ٲسۍ، مےٚ باسان تِمن اوس نہٕ شک کینٛہہ، تِمن اوس یقیٖن۔ تِم ٲسۍ باب صٲبُن گژھان، تِم ٲسۍ آستانہِ شریٖفس پٮ۪ٹھ گژھان، انشاء اللہ الرحمن تِہنٛدِ حاجت ٲسۍ نیران۔ مگر شاہ غفوٗر صٲبس 400 ؤری برونٛہہ اسہِ پٮ۪ٹھ نظر چھا کِنہٕ چھُنہٕ؟ یِم چھِ اکھ جماعتھا، ییٚمہِ ساتہٕ یِم نیران، یِم دپان چھا کِنہٕ چھُنَے۔ مےٚ باسان 400 ؤری برونٛہہ چھُ تٔمۍ کوٚرمُت ییٚمہِ زمانُک مُشاہدٕ اصٕل پٲٹھۍ۔ بیٚیہِ ترجمٲنی قرآن۔ بیٚیہِ ترجمٲنی قرآنِ مجیدٕچ کٔرمٕژ۔ رحمتٕچ تفسیٖر، ییٚمہِ سۭتۍ أنٛدرٕ زِندٕ گژھان زِندٕ گژھان چھُ اِنسان۔ تہٕ اَمہِ پتہٕ حظ چھُ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ ییٚلہِ یہِ حق الیقیٖن اَتہِ غٲلب گژھان چھُ، أمِس چھُ رُمن رُمن منٛز یقیٖن گژھان۔ سُہ یقیٖن یُس سامان بنان چھُ، أمِس چھُ پتہٕ یِہوٚے سامان بنان دُشمنس برونٛہہ کنہِ۔ توے فرمو پتہٕ فقیٖرو یقیٖنس متعلق، یقیٖن محکم، عمل پَیہِ ہم، محبت فاتحِ عالم، جہادِ زندگانی میں یہی مردوں کی شمشیریں۔ فرمو فقیٖرو پتہٕ یِہوٚے یقیٖن مدِ نظر تھٲیِتھ کہِ ییٚلہِ ہسا یقیٖن محکم آسہِ، سُے گوٚو حق الیقیٖن، یعنی پۄختہٕ یقیٖن۔ پۄختہٕ یقیٖن۔ عمل پَیہِ ہم، پتہٕ روزِ اتھ پٮ۪ٹھ ثٲبت قدم، یعنی وۄتلہِ بڑِ نہٕ کینٛہہ، غٲفلہٕ سٕنٛدۍ پٲٹھۍ۔ بیٚیہِ ہسا گژھٮ۪س اتھ یقیٖنس سۭتۍ آسُن محبتِ فاتحِ عالم، یعنی رسول پاک صلی اللہ علیہ وسلم۔ اتہِ چھِ دۄنوَے چیٖز گژھان نظرِ۔ حضرت ابوبکر صدیق کٔمۍ کوٚر گرِ؟ محبتن۔ سُہ کٔمۍ دیانو پایہِ مبارک زٕ سُراخن؟ محبتن۔ سُہ کٔمۍ ژانو اوٚت اتھ خطرس منٛز؟ محبتن۔ چھا؟ تٔمِس یۄس سختی آیہِ ایمان حٲصِل، ایمان دعویٰ کران کران، سۄ کٔمۍ دیانو؟ گوٚو محبت۔ زٕ چیٖز چھِ سامان مُجٲہِدس، زٕ چیٖز چھِ سامان اَسہِ، زٕ چیٖز چھِ سامان فقیٖرس، زٕ چیٖز گژھن آسٕنۍ سامان۔ اکھ گژھٮ۪س آسُن یقیٖنِ کٲمِل، حق الیقیٖن، یقیٖنِ محکم، یعنی مُکمل پژھ، کٲشِر پٲٹھۍ مُکمل یقیٖن۔ بیٚیہِ گژھٮ۪س آسُن محبتِ رسول صلی اللہ علیہ وسلم، پننِس معشوق سُنٛد گژھٮ۪س آسُن یہِ نہٕ، یہِ محبت نہٕ مال اولاد ہٮ۪تھ لگے پٲری تہٕ 10 رۄپیہِ دِیہِ نہٕ خرٕچ پتہٕ کٲنٛسہِ، مسجد منٛز پھُٹراے نہٕ پہر، بوزنہٕ خٲطرٕ چھُنہٕ پتہٕ تیار، عٲرق وسٮ۪س نہٕ، سُہ یقیٖن نہٕ، نہ، زُو گژھِ دیُن۔ اوٚتَتھ واتُن چھُ مُشکِل۔ اَتھ مُتعلِق ووٚن، یعنی یہِ گژھِ تیٚلے حٲصِل۔ فرمو قرآنِ مجیدن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ، لن تنالوا البر حتی تنفقوا مما۔ اَتھ مقامس پٮ۪ٹھ، اتھ حق الیقین کِس مقامس پٮ۪ٹھ ہسا واتہِ انسان تیٚلے، سٲلِک واتان تیٚتے، ییٚلہِ مالہٕ جان، یعنی ٹوٹھ چیٖز چھُ پتہٕ پنُن پان أمِس آسان، ییٚلہِ ٹوٹھ چیٖز، ٹوٹھ پان تہِ پنُن پان فدا کرِ پننِس معشوقس پتہٕ، پننِس رسولس پتہٕ۔ یِتھ پٲٹھۍ حضرت ابوبکر صدیق تہٕ حضرت علی کرم اللہ تعالیٰ دۄنوَے چھِ پنُن زُو دِوان۔ چھا؟ تہٕ دپان پتہٕ گژھِ پٲدٕ اتہِ أمِس سٲلِکس بوٚڑ بارٕ مقام اکھ، توکل علی اللہ۔ یہِ چھُ صوٗفیتس منٛز اعلیٰ ڈگری۔ یہِ گژھان چھُ ییٚلہِ نوٚم ترٛےٚ یقیٖن یِمو درجو منٛز نیرِ، یِمو سبقو منٛز نیرِ، یِمو چیٖزو منٛز نیرِ، یِمو پایو نِش ہیوٚر کھسہِ، پتہٕ چھُ واتان یہِ توکل علی اللہ۔ خۄدایس پٮ۪ٹھ چھُ أمِس گژھان مُکمل توکل۔ توکل علی اللہ۔ یہِ چھُ عٲرفن ہٕنٛز سٮ۪ٹھاہ تھٔز ڈگری۔ اوٚتتھ واتہِ نہٕ اَسہِ ہی اِنسان، یہِ چھَنہٕ کَتھ۔ توکل خٲرس تہٕ شرس منٛز، غمس تہٕ شادی منٛز، دُشمنن برونٛہہ کنہِ توکل علی اللہ، کھٮ۪تھ تہِ توکل، نہ کھٮ۪تھ تہِ توکل، نیٖرِتھ تہِ کینٛہہ، حٲصِل کٔرِتھ تہِ کینٛہہ توکل، کِہیٖنۍ نیٖرِتھ تہِ کینٛہہ، یہِ ہسا یہِ تَمہِ پتہٕ توکل علی اللہ۔ اتھ توکلس مُتعلق فرمووُکھ، ادنا درجہٕ چھُ امہِ توکلُک۔ یعنی توکل شروع ییٚلہِ گژھان چھُ، ادنا درجہٕ ہسا چھُ کیٛاہ؟ ادنا درجہٕ چھُ، فرمووُکھ بزرگانِ دیٖنو، فرمووُکھ، قال من ادنا مقام من مقامات التوکل۔ گۄڈٕنیُک پوو، أسۍ وَنو گۄڈٕنیُک پوو، گۄڈٕنِچ ڈگری، گۄڈٕنیُک درس یا گۄڈٕنِچ جماعت چھا، چھُ توکلُک۔ کیٛاہ؟ کہ ان العبد بین یدی اللہ تعالیٰ، یِتھ پٲٹھۍ اکھ عبد چھُ، بندٕ، در دستِ حضرت اللہ، یہِ نیرِ امہِ منٛز۔ کانٛہہ کٲنٛسہِ وَنان، "مےٚ چھُکھ ژٕ اَتھَس منٛز، بہٕ ترٛاوَتھ نہٕ یَلَے"، چھِنہ وَنان؟ یِتھَے پٲٹھۍ چھِنہ أسۍ سٲری اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز۔ یِتھ پٲٹھۍ اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز، دستِ قۄدرَتَس منٛز سارنٕے ہُنٛد زُو چھُ، سارنٕے ہُنٛد جان چھُ، سورُے کینٛہہ چھُ تٕہٕنٛدِس دستَس منٛز۔ تِتھَے پٲٹھۍ گژھِ مُرشِد سٕنٛدِس دستَس منٛز آسُن مُریٖد۔ پتہٕ فرمووُکھ مثال کِتھ پٲٹھۍ؟ کل میتن یدی الغاسل، یِتھ پٲٹھۍ غسل کرنہٕ وِزِ، میتُک غسل، پچہِ پٮ۪ٹھ چھُ آسان میت، پتہٕ چھُ أمِس یہِ غسل کرن وول اکہِ لرِ تراوان آب، پتہٕ چھُس پھِران بیٚیہِ لرِ، مۄردٕ چھا واپس ونان کینٛہہ؟ طہارت کران چھُس، کلس چھُس تراوان، صابن چھُس متھان، تُرنیار چھُ آسان، وُشنیر چھُ آسان، یہِ چھُنہٕ کِہیٖنۍ وَنان۔ ییٚمہِ لَٹہِ تہِ پھِرِس تَمہِ لَٹہِ۔ گوٚو مۄردٕ چھُ آسان، یہِ چھُ آسان وۄنۍ اَتہِ لاش اَکھ۔ یَپٲرۍ غسال أمِس پھِران چھُ غاسِل، غاسِل گوٚو غسل دِنہٕ وول۔ مۄردٕ چھُنہٕ کِہیٖنۍ حرکت کران۔ دَپان یِتھَے پٲٹھۍ ییٚلہِ توکلُک گۄڈٕنیُک درجہ چھُ، یِتھَے پٲٹھۍ گژھِ آسُن طٲلبِ صادق مُرشِدِ کٲمِل سٕنٛدِس اَتھَس منٛز۔ کھَش تہِ کَرٮ۪س، یہِ گژھِ نہٕ کِہیٖنۍ وَنُن۔ تُلُن ترٛایَس پٮ۪ٹھ، یہِ گژھِ نہٕ کَرُن۔ زہرٕ کھار دَپٮ۪س کھٮ۪تہٕ، یہِ گژھِ کھیوٚن۔ کل میتن، کل میتن گوٚو جیسے کہ، یعنی یہِ ہسا گژھِ آسُن طٲلبِ صادق پننِس مُرشِد سٕنٛدِس خدمتس منٛز زن تہِ میت۔ زن لاش۔ زن تہِ میت۔ بلا حرکت، کانٛہہ حرکت گژھِ نہٕ أمِس آسٕنۍ۔ اَمیُک معنی گوٚو نہٕ اَتھن کرِ نہٕ اورٕ یورٕ، مگر اَتہِ چھِ وۄنۍ تشبیہ آمٕژ دِنہٕ۔ گوٚو یہِ گژھِ نہٕ کِہیٖنۍ آسُن، یہِ گژھِ مۄردٕ زانُن پنُن پان۔ ییٚلہِ یہِ مۄردٕ زانہِ پنُن پان، چالٲکی کتہِ آسہِ، گاٹہٕ جار کتہِ آسہِ، علمُک بوش کتٮ۪تھ آسہِ، دولتُک بوش، یُس یہِ مران چھُ، أمِس چھا کانٛہہ طاقتھا آسان پتہٕ؟ دولت تہِ سورُے ختم، عقل تہِ، ظٲہری سورُے کینٛہہ، یہِ کُس تہِ آسہِ، کُس تہِ بادشاہ آسہِ، یہِ چھُنہٕ وۄنۍ کِہیٖنۍ۔ یِتھَے پٲٹھۍ چھُ طٲلبِ صادقہٕ سٕنٛز دٔلیٖل۔ تہٕ حضرت ابوبکر صدیق چھُ یِہوٚے توکل کران ییٚتٮ۪تھ حٲصِل، یہِ ووت اَتھ مقامس پٮ۪ٹھ۔ ییٚمہِ ساتہٕ أمِس فرموو رسوٗلِ پاکن، "ما ظنک اثنین اللہ ثالثہما"، اے ابوبکر، ژےٚ کیٛاہ ظۄن چھُے تِمن دۄن مُتعلق یِمن سۭتۍ اللہ تعالیٰ، یہِ درٛاو ییٚمہِ ڈگری منٛز، یہِ ووت یَتھ پٮ۪ٹھ، یہِ چھُ درس، یہِ ووت وۄنۍ اعلیٰ مقامس پٮ۪ٹھ توکلُک، أمِس ژوٚل وۄنۍ سورُے اگر کینٛہہ اوس پیوٚمُت کڑ وہمہٕ گُمان۔ تہٕ فرمووُکھ، زن چھُ وۄنۍ یہِ اَتہِ حضرت ابوبکر صدیق رسوٗلِ پاک سٕنٛدِس خدمتس منٛز موٚمُت لاش۔ یپٲرۍ وۄنۍ أمِس پھِرِ حضرت رحمتن للعالمین، تپٲرۍ پھِرِس۔ یِہوٚے صوٗرت ہسا چھےٚ توکلُک، مگر یہِ چھُ اَمیُک گۄڈٕنیُک پوو۔ ییٚلہِ وۄنۍ دوٚیِم، ترٛیٚیِم پوو تہٕ انتہا آسہِ، بشیر صٲبا، مےٚ تَگیا وَنُن، اَسہِ تَگیا بوزُن، أسۍ کیٛاہ ہٮ۪کہٕ تہِ زانُن وۄنۍ یِمَے، یِم اَتھ مقامَس پٮ۪ٹھ وٲتۍمٕتۍ چھِ۔ یِم اَتھ مقامَس پٮ۪ٹھ اللہ تعالیٰ، تِمنٕے تَرِ یہِ فِکرِ، اَمِچ وضاحت، بوزُن تہِ تَگہِ تِمنٕے، وَنُن تہِ۔ أسۍ چھِنہٕ اہلکار، أسۍ ہٮ۪کو نہٕ اَتٮ۪تھ کِہیٖنۍ ؤنِتھ۔ اَسہِ دِژ یہِ ادنا، یہِ ہسا یہِ توکلٕچ گۄڈٕنِچ، یعنی توکل کِس درسگاہَس منٛز اَژنٕچ اَکھ اِشارٕ کہِ کیٛاہ چھُ توکل حٲصِل کَرُن۔ تہٕ اَتہِ حظ چھُ یِہوٚے درس گژھان حٲصِل، یُس صوٗفیَس، یُس فقیٖرِ خۄدایَس توکل گژھِ آسُن۔ تہٕ ییٚلہِ حضرتِ غوث الاعظمَس، سُہ اوس جہازَس منٛز اَکہِ دۄہ پَکان مال ہٮ۪تھ، تٔمۍ بوٗز ووکھٕ خبر گَرِچ کہِ بَچَس مُتعلِق کہِ تِمو کوٚر الحمدللہ۔ أسۍ وَنو نہٕ وۄنۍ، مطلب، ووکھٕ خبر بوٗزٕکھ، خۄداے تھٲیِن ووکھٕ خبرو نِش اَسہِ آزاد۔ پَتہٕ بوٗزُن بیٛاکھ خبر، نہ، یہِ ہسا چھُ گَرَس مُتعلِق۔ دۄنوٕنی صوٗرتَن منٛز فرمووُن الحمدللہ۔ سوال کوٚرہَس، ہے، ہُتٮ۪تھ تہِ ووٚنُتھ ژےٚ الحمدللہ، یِہوٚے گوٚو نا توکل۔ اَسہِ چھُنہٕ توکل۔ تیٚلہِ کِتھ پٲٹھۍ چھِ أسۍ، یہِ ہسا یہِ توکل وَرٲے چھا؟ یِمے چھِ فقیٖرِ خۄدایَن ہٕنٛز وراثت۔ یہِ چھُ اَساس۔ یہِ چھُ اَساس، یہِ ہسا یہِ صوٗفی، یہِ چھُ اَساس فقیٖرِ خۄدایَن ہُنٛد۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ یِم عطا۔ حضرت، ییٚتٮ۪تھ آیہِ اَسہِ بیٛاکھ کَتھ برٛونٛہہ کُن، ییٚمہِ پننہِ لا علمی مُطٲبِق چھُس بہٕ یہِ سونٛچان کہِ سُہ گوٚو کہِ ییٚمہِ ساتہٕ أسۍ وٕنکٮ۪ن وٕچھان چھِ تھدِ پایِکۍ دم دِنہٕ وٲلۍ چھِ، بہٕ حظ چھُس فلٲنۍ سُنٛد طٲلب، بہٕ حظ چھُس فِستٲنۍ سُنٛد طٲلب، پیٖر تہِ چھِ برونٛٹھ کنہِ اَسہِ، طٲلب تہِ چھِ برونٛٹھ کنہِ اَسہِ۔ اَسہِ آیہِ ییٚتٮ۪تھ ذِکِر گۄڈٕنِکہِ پایِچ، گۄڈٕنِکہِ درجٕچ، یعنی یَتھ أسۍ وَنو اول، اولس منٛز۔ تہٕ اَتٮ۪تھ کیُتھ گژھِ یہِ طٲلب آسُن؟ مگر ییٚلہِ نظر أسۍ دِوان چھِ، یۄس بے ادبی أسۍ وٕچھان چھِ پتہٕ پیٖرس نِش، حقیٖقتاً سگریٹ زول پیٖر صٲبن، مُریٖدس تہِ تَمے منٛز داما، پیٖرس تہِ تَمے منٛز داما، لرِ لوٚر تَمہِ آیہِ۔ ییٚتٮ۪تھ ییٚلہِ أسۍ وٕچھان چھِ، یہِ کیٛاہ گژھِ آسُن تہٕ ہُتھ کیٛاہ کرو ناو تہٕ یَتھ کیٛاہ کرو ناو؟ ییٚلہِ أسۍ وٕچھان چھِ، یعنی گۄڈٕنیُک درجہ آو اَسہِ یِوان۔ طٲلب کس وَنو تہٕ مُرشِد کس وَنو؟ تہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ وَن یُس ییٚتٮ۪تھ یہِ کوٚر، گوٚو یہِ چھُ گۄڈٕنیُکُے درجہ۔ تہٕ پتہٕ کتہِ واتہِ سٲنۍ عقل توٚتتھ کہِ أسۍ دپو دوٚیِم پوو، ترٛیٚیِم پوو، ژوٗرِم پوو کیٛاہ چھُ؟ تہٕ ییٚتٮ۪تھ أسۍ وۄٹھ چھِ ژھٕنان کہِ ہُہ تہِ چھُ مے ہیوٗ، أسۍ تہِ بنو توٚت، أسۍ تہِ واتو توٚتتھ۔ مےٚ باسان یہِ گوٚو زیوِ سۭتۍ نااِنصٲفی۔ یہِ چھُ زیوِ سۭتی سورُے۔ وۄنۍ اوس سوال گژھان، اَسہِ تہِ گوٚژھ اَمہِ ادبہٕ منٛز، اَمہِ ادبہٕ منٛز کینٛژھا سٔدرِ دانس سُم لارُن۔ دٮ۪و، اَسہِ تہِ گژھِ ہے کم زیادٕ کینٛہہ، تِہنٛدِ برکتہٕ کینٛہہ حٲصِل۔ أسۍ واتو بیٚیہِ اصحابِ کہفَن ہٕنٛدِس پٮ۪ٹھ۔ اَتھ چھِ صوٗرت سۄے۔ ییٚلہِ عٲرفو اصحابِ کہف سَنے، یِتھ پٲٹھۍ وُنۍ ووٚن اَسہِ، وَهُوَ مَعَکُمْ، شاہ غفور صٲبن ووٚن نا؟ ییٚلہِ عٲرف اصحابِ کہفَن ہٕنٛدِس واقعہس سَنے، دٔلیٖل کیٛاہ چھِ؟ تِمو ووٚن پتہٕ اَسہِ کٲشِر پٲٹھۍ، سگہِ اصحابِ کہف لاگ جانانس، تٔگِیے گۄڈٕ کاس پانس ژھاے۔ دوٚپُکھ، ییٚلہِ ژٕ یہِ یژھان چھُکھ یہِ مقام حٲصِل کرُن، پیٖرس نِش بیٚہنُک مقام چھُنہ، تیٚلہِ لاگ سا ژٕ سگہِ اصحابِ کہف، یُس أسۍ ٲدۍ ٲسۍ وَنان۔ أمۍ ووٚن لاگ، یعنی تیٚلہِ بَن تَمے آیہِ، ترٛاو بَژھٕ پَتھر، ترٛاو نرمی، مٔشراو یہِ ژٕ چھُکھ پَتھ کُن، کم بَلایہِ چھُکھ ژٕ، تہِ ترٛاو سورُے۔ کیٛازِ؟ عٲرف چھُ وَنان، ترٛاو علمُک بوش، مےٚ چھُے معلوٗم سروپاے۔ یعنی علمُک بوش پوش ترٛاو، فقیٖرس چھُ سورُے معلوٗم۔ تہٕ فرمووُکھ اصحابِ کہف لاگ جانانس، پننِس معشوقس، پننِس مرشدس، پننِس ٹٲٹھِس لاگ اصحابِ کہف، بیٚہہ تٕہنٛزِ برٛانٛدس پٮ۪ٹھ، تٕہنٛدِس خدمتس منٛز۔ امہِ سۭتۍ کیٛاہ گژھِ؟ مگر اوٚتتھ تہِ واتُن چھُ مُشکِل۔ برٛانٛدس پٮ۪ٹھ واتُن تہِ چھُ مُشکِل۔ داسس پٮ۪ٹھ چھُنہٕ ہُٹہٕ مُٹہٕ اوٚتتھ واتُن۔ داسس پٮ۪ٹھ یُس ووت، سُے اژِ اندر۔ چھا؟ یُس بادشاہ سٕنٛدِس داسس پٮ۪ٹھ اَژِ، أمۍ چھِنہ کرٛاس کٔرمٕتۍ واریاہ چیٖز، أمۍ چھُنہ گیٹ کوٚرمُت پاس، وۄنۍ چھُ یہِ داسس پٮ۪ٹھ، یہِ ژاو اندر۔ مگر یہِ مقام چھُنہٕ سہل، داسس پٮ۪ٹھ اَژو سہل سہل۔ مگر أمۍ ووٚن، گۄڈٕ کاس پانس ژھاے، یعنی گیٹہٕ نٮ۪بر کاس ژھاے۔ ییٚلہِ ژٕ وۄنۍ آکھ اوٚتتھ گیٹہٕ نٮ۪بر، کر ژٕ سورُے تِم اوصافِ رذیلہ کر أتی ختم، دٔگنیار کر أتی ختم، ژھاے گٔے نا دٔگنیار۔ گۄڈٕ کاس پانس ژھاے۔ صد رحمت تس، صد رحمت تس صاحبِ زانس۔ پتہٕ فرماوان صد رحمت، یعنی لچھِ بوٚد رحمت، لچھِ بوٚد عنایت چھُ تٔمِس صاحبِ زانس۔ صد رحمت تس صاحبِ زانس، ییٚتی یَس دَپنَے برونٛٹھ کُن گژھ۔ یعنی ہتہٕ بوٚد رحمت چھُ تٔمِس سٲلِکس، ییٚمِس دَپن ووت ژٕ، یِتھ پٲٹھۍ نِنس داسس تام پکناونس۔ داسَس تام چھُنہٕ سہل پَکُن کینٛہہ، گۄپھِ گٔلِس نِش چھُنہٕ سہل واتُن کینٛہہ۔ فرمووُکھ، صد رحمت تس صاحبِ زانس۔ تس صاحبِ زانس گوٚو، صاحبِ زانو منٛز تہِ چھُ تٔمِس زٲنِس، یُس صاحبِ زانن منٛز آسہِ، زٲنۍ یارن منٛز آسہِ، عٲرفن منٛز آسہِ، مگر تٔمۍ سٕے چھِ صد رحمت ییٚمِس گیٹس نِش جاے دِنہٕ۔ اَتہِ گوٚو سَن ژٕ وارٕ۔ صد رحمت تس صاحبِ زانس۔ أمۍ ووٚن عامس منٛز، أمۍ ووٚن زٲنۍ کارو منٛزٕ، عٲرفو منٛزٕ، فقیٖرِ خۄدایو منٛز چھُ صد رحمت تٔمِس، شُکریہ تٔمِس، لَچھِ بوٚد مہربٲنی تٔمِس۔ صد رحمت تس صاحبِ زانس، یس تتہِ ییہِ دِنہٕ برونٛٹھ گژھنٕچ جاے۔ یس تتہِ ییہِ دِنہٕ برونٛٹھ۔ کیازِ؟ اتھ کیٛاہ چھُ ونان؟ اتھ کیٛاہ شرط چھُ؟ یہِ کیٛاہ دٔلیٖل چھِ؟ یہِ گیٹس پٮ۪ٹھ چھُ، یہِ دروازس پٮ۪ٹھ چھُ واتُن تہٕ یہِ کیٛاہ چھُ دپان؟ عطرِ شیٖشہِ شوٗبیا نِشہِ بولدانس۔ عطرِ شیٖشہِ۔ بولدان گٔے یتھ منٛز تھۄکھ چھِ آسان، کھِنۍ چھِ آسان۔ سُہ تہٕ یہِ ما تھاوو یِکوَٹہٕ؟ یہِ چھُ بولدان۔ یُس یہِ اورٕ یہِ آو، یہِ چھُ بولدان۔ عطرِ شیٖشہِ کیٛاہ چھُ؟ داس۔ عطرِ شیٖشہِ چھُ فقیٖر سُنٛد چوکَٹھ، فقیٖر سُنٛد آنٛگُن، فقیٖر سُنٛد گیٹ، گۄپھِ گوٚل۔ دَپان، ییٚلہِ اَتھ گۄپھِ گٔلِس پٮ۪ٹھ بیٚہہِ، فقیٖر سٕنٛدِس گیٹَس پٮ۪ٹھ بیٚہہِ تھۄکُل تہِ، یعنی یَتھ وَنان چھِ بولدان۔ تھۄکُل چھُ وٕچھمُت، بولدان، یَتھ منٛز یہِ بٕڑٕ ترٛاوان چھِ تھۄکھ۔ ییٚلہِ سُہ تہِ تھاوو اَتھ داسَس پٮ۪ٹھ، شیٖشہِ تہِ تھاوو، عطرِ شیٖشہِ تہِ تھاوو، تیٚلہِ ما چھِ توہیٖن گژھان گیٹَس تہِ، داسَس تہِ تہٕ عطرِ شیٖشَس تہِ؟ عطرِ شیٖشہِ گوٚو کمالُک، یہِ ییٚمِس سورُے آسہِ صاف۔ گوٚو اَتھ لایق اَتھ گیٹَس اَندَر اَژنُک، اَتھ نہ داسَس پٮ۪ٹھ بیٚہنَس جاے چھِ عطرِ شیٖشَس۔ عطرِ شیٖشہِ گوٚو حضرت ابوبکر صدیق۔ عام کیٛاہ واتیو تَتھ؟ عطرِ شیٖشہِ شوٗبیا نِشہِ بولدانس، تٔگی گۄڈٕ کاس پانس ژھاے۔ اَتہِ آیہِ بیٚیہِ یِہوٚے تعلیٖم۔ اگر ہسا ژےٚ أنٛدرٕ وٕچھُن چھُے درس، ژےٚ درس لبُن چھُے، تیٚلہِ چھُ وۄنۍ کٲشِر پٲٹھۍ وَنان یہِ، سگہِ اصحابِ کہف لاگ جان، یہِ چھُ وَنان میٖر صٲب، صمد میٖر صٲب، سگہِ اصحابِ کہف لاگ جانانس۔ مگر اتھ داسس پٮ۪ٹھ واتُن، اتھ گۄپھِ گٔلِس پٮ۪ٹھ واتُن، پتہٕ تتہِ درس کرُن حٲصِل، توکلُک تہٕ حق الیقینُک۔ یہِ نہ سہل کتھا چھنہٕ۔ اوٚتن نہ ژھایہِ دار واتان چھُنہٕ کینٛہہ۔ اوٚتن نہ حسدٕ وٲلۍ، گُمنڈ وٲلِس، تکبر وٲلِس، ہاو باو وٲلِس، ظٲہری، صرف ظٲہری کۄدٕ کٲتِس نہ اوٚتن جاے چھنہٕ کینٛہہ۔ سگہِ اصحابِ کہف، دِیو بس بٔرِتھ۔ ترٛاو پنُن سورُے اَتھ۔ کر حُکمٕچ تعمیٖل، واسجد واقترب، دِ سجدٕ أتی۔ ترٛاو پان پتھر أتی۔ واقترب، أتی سمکھی خۄدا، أتی چھِ قۄربہِ خۄدا، یَتھ أسۍ قۄرب وَنان چھِ۔ واقترب، أتی چھِ خۄدا۔ گوٚو، ییٚتٮ۪تھ قۄربہِ خۄدا حٲصِل گژھِ، حسدس چھےٚ جاے اَتٮ۪تھ، گُمنڈس چھےٚ، تکبرس چھےٚ، دولتس چھےٚ، ہاو باوس چھےٚ، بوس چھےٚ کُنہِ لایق؟ سگہِ اصحابِ کہف لاگ جانانس، مگر تٔگی گۄڈٕ کاس پانس ژھاے۔ تُلہِ نا اَسہِ ژھاے آز تھوٚد؟ سانٮ۪ن چشمن ہٕنٛز ژھاے، سانہِ دِلٕچ ژھاے، سانہِ فِکرِ ہٕنٛز ژھاے، سانہِ دٮ۪ماغٕچ ژھاے۔ دٔگنیار یہِ گٔژھِنۍ اَسہِ نِش دوٗر۔ دِیو أسۍ تہِ واتو تِمن گیٹن پٮ۪ٹھ، تِمن آستانن ہٕنٛدٮ۪ن گیٹن پٮ۪ٹھ، ییٚتٮ۪ن اَسہِ ژھاے گژھِ دوٗر تہٕ قۄربہِ خۄدا۔ گوٚو قۄربہِ خۄدا اگر حٲصِل کَرُن چھُ، سُہ چھُ کُنہِ جایہِ ڈٮ۪کہٕ ترٛاوُن، سُہ چھُ کُنہِ جایہِ پان دیُن پتھر بٔرِتھ، سُہ چھُ یقیٖن کَرُن بہٕ کَتٮ۪تھ چھُس۔ سۄ چھےٚ ژھاے کٲسِتھ پانَس توٚتَن واتُن۔ سگہِ اصحابِ کہف لاگ سا جانانَس، مگر تٔگی گۄڈٕ کاس پانَس ژھاے۔ صد رحمت تس صاحبِ زانَس، یس تتہِ دِنَے برونٛٹھ گژھنٕچ جاے، یعنی گیٹس پٮ۪ٹھ گژھنٕچ۔ یہِ دَپہِ ہے، بہٕ تہِ ترٛاوٕ سجدٕ، یہِ گژھِ اوٚتَتھ لایق آسُن۔ أمِس چھُ صد رحمت پتہٕ ییٚمِس تتٮ۪تھ جاے یی پتھر پٮ۪نَس۔ چھا؟ کیٛازِ؟ عطرِ شیٖشہِ شوٗبیا نِشہِ بولدانس، تٔگی گۄڈٕ کاس پانس۔ بہٕ چھُس دُعا منٛگان، پاک پروردگارا، سامعیٖنن تہِ کاس ژھاے، اَسہِ تہِ کاس ژھاے، کُلہِ کایناتس کھس ژھاے، دُگنیار گٔژھِن دوٗر، حسد گٔژھِن دوٗر۔ اَسہِ دِیِن توفیٖق یِم درس حٲصِل کرنُک، معرفتُک درس، یقیٖنُک درس، توکلُک درس، رحمتُک درس۔ نبی سٕنٛز عنایت کٔرِن اَسہِ عطا۔ تہٕ مےٚ باسان، آز چھُ اَتھ گۄپھِ نِش اَسہِ یقیٖنِ کٲملُک تہٕ توکلُک، ماے تہٕ محبتُک اکھ درس اکھ حٲصِل گژھان، یُس تصوفی دُنیاہَس منٛز اکھ مۄلُل چیٖز چھُ تہٕ ییٚمیُک اَسہِ عنوانٕے بنوومُت چھُ۔ میٲنۍ سامعیٖن سَنن عنوانَس زیادٕ، غارِ ثور، درسگاہِ حصوٗلِ حق الیقین کا انمول نمونہ۔ گوٚو، یہِ چھِ اکھ یونیورسٹی اکھ اَسہِ، سۄ یونیورسٹی یۄس کایناتَس منٛز ساروی کھۄتہٕ بٔڑ یونیورسٹی چھےٚ، غارِ ثور، ییٚتٮ۪ن فقیٖرن میلان چھُ فٲض، ییٚتٮ۪ن اَسہِ انمول چیٖز حق الیقینٕچ نِشاندِہی چھےٚ گژھان۔ تہٕ اللہ تعالیٰ کٔرِن اَسہِ تہِ یہِ یقیٖن عطا۔ ربنا۔ سامعیٖن، پٔتمِس ہفتس منٛز کوٚر مےٚ أکۍ دوستن فون۔ دوٚپُن، أسۍ حظ چھِ بوزان یہِ صوٗفی کتھا، تُہُنٛد پروگرام، مگر اَسہِ گٔژھ تھوڑا بہت کتھ یِنۍ وننہٕ۔ اَسہِ گوٚژھ یہِ ترُن فِکرِ کہِ یۄس یہِ دٔلیٖل أسۍ بوزان چھِ، حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ، مولا علی علیہ السلام، یِمن اوس نبی برونٛٹھ کنہِ صلی اللہ علیہ وسلم، صحابن اوس برونٛٹھ کنہِ، اولیاہن اوس دستگیر صٲب برونٛٹھ کنہِ، پرٛٮ۪تھ کٲنٛسہِ اوس کانٛہہ نتہٕ کانٛہہ پنُن برونٛٹھ کنہِ۔ تہٕ أسۍ وٕنکٮ۪ن، أسۍ انسان یِم چھِ، أسۍ کر واتو تور، أسۍ کتہِ ہٮ۪کو تور گٔژھِتھ تہٕ اَسہِ کیٛاہ پزِ کرُن، اَسہِ مُتعلق گوٚژھ کینٛہہ اشارہ یُن دِنہٕ۔ تہٕ مےٚ کوٚر تس عرض، مےٚ دوٚپُس، ژٕ روز بوزان، انشاء اللہ الرحمن، اتھ منٛز یی پانے۔ تہٕ مےٚ چھُنہٕ مولوی صٲبس یہِ کتھ ؤنمٕژ کِہیٖنۍ۔ تہٕ مےٚ تھوٚو مٔشِتھ تہِ گوٚو بڑٕ ہنا ذہنس منٛز، مےٚ دوٚپ، اتھ یی انشاء اللہ الرحمن پانے جواب۔ تہٕ مےٚ باسان، آز آیہِ اصٕل پٲٹھۍ اَسہِ برونٛٹھ کُن کتھ۔ میٖر صٲبٕنۍ سگہِ اصحابِ کہف لاگ جانانس، مگر شرط چھی تٔگی یے گۄڈٕ کاس پانس ژھاے۔ تہٕ مےٚ باسان، تٔمِس دوستس تہِ آسہِ اصٕل پٲٹھۍ شکھ ژوٚلمُت۔ تہٕ اَسہِ کوکُن چھُ وٕنکٮ۪ن جُکاو، اَسہِ کوکُن چھُ وٕنکٮ۪ن گژھُن۔ تہٕ مگر گژھُن چھُ واقعی تھوڑا بہت گۄڈٕ وٕچھُن کہِ یُس یہِ جانانہٕ برونٛٹھ کنہِ چھُ، یہِ ما چھُ ہُے جانانہٕ یُس مےٚ لُٹایہِ، یُس میون گرٕ جانان کِس ناوس پٮ۪ٹھ کرِ مےٚ برباد، اللہ تعالیٰ بچٲیِن۔ تہٕ تھوڑا بہت چھےٚ نظر کرٕنۍ أمِس کُن، تھوڑا بہت چھُ اُہُنٛد گۄڈٕ وٕچھُن، تہٕ تَمہِ پتہٕ چھُ یِہوٚے مۄردٕ لاگُن أمِس گۄسالس برونٛٹھ کنہِ یُس آسان چھُ۔ تہٕ انشاء اللہ الرحمن تِم سٲری مقاصد گژھن پوٗرٕ، یِم انشاء اللہ الرحمن اَسہِ ضوٚرتھ چھِ ییٚتہِ تہِ تہٕ تَتہِ تہِ۔ تہٕ بہرحال وٕنکٮ۪ن ووت ییٚمہِ پروگرامُک وق اند مولانا صٲبس، مےٚ گۄناہ گارس، تہٕ بیٚیہِ چھُ اَسہِ ییٚتٮ۪تھ ارشد حسین تہٕ بیٛاکھ بوے تہِ چھُ اَسہِ ییٚتٮ۪تھ آسان منٛزٕ منٛزٕ، تہٕ یُس زن اَسہِ سٮ۪ٹھاہ ہمدرد بوے چھُ، تہٕ شیراز صٲب، یہِ چھُ اَسہِ آسان بار بار ییٚمہِ محفلہِ ہُنٛد انتظام چھُ یہِ کران۔ أسۍ چھِ آسان گرے تہٕ أمۍ چھُ آسان ییٚتٮ۪تھ سجومُت، ییٚتٮ۪تھ ڈُوَن پھَش آسان دِتھ تھوٚومُت، ترٛیشہِ دام برونٛہہ کُن آسان اوٚنمُت۔ تہٕ أہٕنٛدۍ تہِ چھِ أسۍ سٮ۪ٹھاہ شُکُر گُزار۔ أہٕنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ السلام علیکم۔